فقه الشريعة للعباد بيان، عرفت به الأحكام والأركان، وتوارثوه الأولون ولم يزل في الناس لم يذهب به النسيان. السلام عليكم ورحمة الله. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. أما بعد. اولاً یِم اَسہِ نٔے چھِ اور بیٚیہِ آیہِ بیٚیہِ کینٛہہ نٔیِس سیمسٹرس منٛز، تِمن گوٚو سارنٕے اہلاً و سہلاً۔ تو آج سے ہم انشاءاللہ ایک کتاب بطور تدریس پڑھیں گے، یتھ اَسہِ کتاب چھُ ناو الفقہ لصف ثالث الثانوی بنات۔ ٹھیک، یہِ چھُ فقہس سۭتۍ تھاوان تعلق۔ تو اس میں کچھ ہم فقہی مباحث پڑھیں گے۔ اولاً فقہاو چھُ لیوٚکھمُت کہِ من جهل بأهل زمانه فهو جاهل۔ اس قول کا مفہوم یہ ہے، جو آدمی اپنے اہل زمانے سے واقف نہ ہو، یعنی زمانے کی طرز زندگی سے، یا ان کی معاشرت سے، یا ان کے معاشی معاملات سے، یا ان کے مزاج یا مذاق سے نابلد ہو تو وہ جاہل ہے۔ ییٚمِس نہٕ پنٕنۍ حالات پتہ آسن، وٕنکیٚنس کیٛاہ چھُ چلان، سوسایٹی کُکُن چھِ پکان، سوسایٹی منٛز کیٛاہ چھِ معاملات، پتہٕ آسہِ نہٕ یہِ سوسایٹی ہٕنٛز یہِ انفارمیشن تھاوان کینٛہہ، تو وہ پھر جاہل ہے۔ کیونکہ ہم سبھی تو سماج میں زندگی بسر کرتے ہیں، تو اتھ منٛز چھِ أسۍ پٮ۪وان آیا روز کنفرنٹ واریاہن مسٲیلن ہُنٛد، اور تِمن مسٲیلن منٛز گژھِ اَسہِ رہنمٲیی میلٕنۍ شریعت کہِ طرفہٕ۔ یہی چاہتے ہیں نا ہم، لہٰذا ہمیں اپنے زمانے کی معرفت حاصل کرنی ضروری ہے۔ أسۍ چھِ مباحث پران، آپ علوم الآلہ پڑھتے ہیں، جیسے آپ تجوید پڑھیں گے۔ تجوید کس لیے آپ پڑھتے ہیں؟ تاکہ میرا قرآن پڑھنا درست ہو جائے، یہی مقصد ہے نا۔ اسی طرح سے ہم مصطلح حدیث پڑھتے ہیں تاکہ مجھے پہچان ہو جائے کون سی حدیث صحیح ہے، کون سی حدیث ضعیف ہے، کس حدیث سے میں یعنی کوئی مسئلہ مستنبط کر سکتا ہوں، کون سا حدیث، اس سے مجھے احکام نکالنے ہیں۔ اسی طرح سے ہم فقہ پڑھتے ہیں تاکہ نصوص، ان کی انٹرپریٹیشن ہو جائے اور کون سی نص کس پہ دلالت کرتی ہے۔ یِم چھِ سٲری علوم الآلہ اَمہِ موٗجوٗب پران تاکہِ أسۍ کرو دیٖنس پٮ۪ٹھ عمل، یہی تو مقصد ہے نا۔ اور اتھ سۭتۍ سۭتۍ چھُ اَسہِ بیٛاکھ اکھ معاملہٕ آسان کہ ہمیں عبادت کرنی ہوتی ہے۔ عبادت کرنہٕ خٲطرٕ گژھِ مےٚ پتہ آسٕنۍ کہ یہِ عبادت کِتھ پٲٹھۍ گژھِ قبوٗل۔ جیسے مثال کے طور پہ نماز ہے، یہ ایک عبادت ہے۔ اب اس نماز کے لیے یا اس صلاۃ کے لیے کچھ شروط ہے، جن میں سے ایک پہلی شرط وہ ہے وضو، وضو کرنا۔ مےٚ گژھِ نہ تیٚلہِ پتہ آسٕنۍ وضو کرنُک طریٖقہٕ، مےٚ گژھِ نہ تیٚلہِ پتہ آسٕنۍ وضوٕچ شرائط، مےٚ گژھِ نہ تیٚلہِ پتہ آسٕنۍ وضوٕکۍ فرائض۔ اس کو ہم فقہ کہتے ہیں۔ یہ پڑھا۔ ایک تو ہم یہ دیکھیں گے انشاءاللہ ضروری، اور اس سے پہلے بھی ہم طہارت کے مسائل پڑھتے ہیں، جیسے کیونکہ آپ بنات ہو تو اضافی کچھ چیزیں ہم آپ کو پڑھاتے ہیں، ٹھیک؟ تو وہ ساری چیزیں آپ کو معلوم ہونی چاہیے۔ مگر اتھ سۭتۍ سۭتۍ چھِ اَسہِ بڑٕ اکھ اہم مسئلہٕ، کیونکہ آگے جا کر آپ کا نکاح بھی ہونے والا ہے انشاءاللہ۔ تو نکاح سے پہلے کہتے ہیں نا کہ نو بیفور ہاں مجھے قبول ہے، کہتے ہیں نا، ایک اچھا کورس ہے۔ یعنی جب آپ کہتے ہیں نا ہاں مجھے قبول ہے، کیونکہ آپ شادی میں آپ کی اذن لازمی ہے، نکاح میں آپ کی رضامندی لازمی ہے، کنسنٹ لازمی ہے، بغیر آپ کے اذن کے کوئی نکاح جائز نہیں ہے، یہ شرط ہے۔ رضا الزوجین، دونوں طرف سے رضامندی ہونی چاہیے۔ لیکن اس قبول کہنے سے پہلے کیا آپ کو معلوم ہے آپ کس فیز میں جا رہے ہیں؟ اور آپ کو معلوم ہے کہ نکاح کے ارکان کیا ہے، نکاح کے شروط کیا ہے، اور یہ جو اس کے بعد ازدواجی زندگی پھر شروع ہوگی، اس ازدواجی زندگی کے لیے میری خوشگوار ازدواجی زندگی کے رہنما اصول کیا ہے؟ انشاءاللہ اس کو بھی ہم ٹچ کریں گے نکاح کے باب میں۔ اور بیٚیہِ چھُ بیٛاکھ مسئلہٕ بڑٕ اہم یِوان، اکثر مجھے یہ پوچھا جاتا ہے، أسۍ ہٮ۪کو حض نوکری کٔرِتھ؟ کران چھِ پتہٕ تِم، پرٛژھنہٕ کرنہٕ روٚستُے یہِ منٛزٕ، لیکن کبھی کبھار پوچھتے بھی ہیں، نوکری چھا حض جٲیز اَسہِ؟ آ سمجھ؟ تو کیونکہ سوسائٹی میں ہم آج کل دیکھ رہے ہیں، ٹرینڈ تو کچھ اور ہے، تو ان سوسائٹی کے کچھ مسائل کو بھی ہم ڈیل کریں گے۔ أسۍ پرو انشاءاللہ یتھ منٛز 21 درس، ٹھیک؟ اس میں سے بنیادی طور پر تھوڑا سا میں تمیُک اکھ جسٹ کرٕ بہٕ تۄہہِ برونٛہہ کَنہِ بیان۔ سب سے پہلے ہم کچھ طہارت کے، یہ نہیں کہ ہم کتاب الطہارہ سارا پڑھیں گے، نہ، ہم بیسک پڑھیں گے، اس میں دو ٹاپکس میں پڑھاؤں گا آپ کو، ایک حیض کے بارے میں اور ایک نفاس کے بارے میں، بنیادی طور پر، کیونکہ بحیثیت بنات آپ ہو، تو اس اعتبار سے میں دو ٹاپکس پڑھاؤں گا، باقی ساری چیزیں نہیں پڑھاؤں گا کہ وضو، پتہٕ وضوٗ شرائط، وہ چیزیں ہم چھوڑیں گے۔ اس کے بعد آپ کا جو سب سے کمزور پہلو ہے، میں اس کو کمزور پہلو سمجھتا ہوں عورتوں کا، سُہ گژھِ لباس کِس بارس منٛز، کیونکہ لباس وہ ایک چیز ہے عورت کے لیے، اس میں احتیاط بہت کم رہتا ہے۔ تو ہم اس میں پڑھیں گے احکام زینت المرأة، ایک جو خاتون ہے نا، زینت اختیار کرنے کے احکام کیا ہے، کون سا لباس لباس ساتر ہے، کیا چیزیں آپ کے لیے جائز ہے زینت میں، کون سی چیزیں آپ کے لیے جائز نہیں ہے، وہ ہم پڑھیں گے۔ پھر ہم آئیں گے ڈائریکٹ حقیقت الزواج، نکاح کے باب میں۔ تو اس میں کچھ چیزیں ہم پڑھیں گے، مثال کے طور پہ نکاح کس طرح ہوتا ہے، نکاح کے مقدمات کیا ہوتے ہیں، یہ خطبہ کیا ہوتا ہے، نکاح کا پیغام کیا ہوتا ہے، نکاح میں کیا چیزیں ہوتی ہیں، شرط کیا ہوتی ہے، ارکان کیا ہوتے ہیں، ٹھیک ہے۔ تو یہ ساری چیزیں ہم، یا اسی طرح سے کوئی مسئلہ ہو جاتا ہے نکاح کے بعد، جیسے کوئی عیب، میاں بیوی میں کوئی عیب ظاہر ہو گیا، اب اس عیب میں ہم کیا کریں گے، اب کیا یہاں سے کرنا کیا ہے۔ اسی طرح سے نکاح کے بارے میں ہم ایک اور بڑا اہم مسئلہ پڑھیں گے، وہ ہے حقوق الزوجین۔ بڑا اہم مسئلہ ہے، کیونکہ آج رائٹس کا زمانہ ہے۔ آج اکثر ونان حض میرے حقوق ہے، مجھے حقوق دے دیجیے۔ اور فیمنزم تو اس کے خلاف ایک ریئیکشن اٹھی نا، جو تاریخ میں ایک ظلم کی داستان ایک بیٹی کے لیے، ایک عورت کے لیے ہے، تتھ خلاف ٲس ریئیکشن پتہٕ فیمنزم۔ اگرچہ وہ فطری نہیں ہے، اگرچہ اس کی ڈائریکشن غلط ہے، لیکن اسلام نے ہمیں حقوق دیے، تو حقوق الزوجین کا ٹاپک بھی ہم پڑھیں گے۔ اسی طرح سے ہم طلاق، کیونکہ یہ بڑا پیچیدہ مسئلہ ہے، لیکن لازمی ہے، طلاق کے بارے میں پڑھیں گے، خلع کے بارے میں پڑھیں گے۔ اسی طرح ایک عورت، اگر اس کو کسی شوہر نے، اپنے شوہر نے طلاق دی، اب اس کو، کیا کہتے ہیں، اس کو عدت گزارنی ہے، یا کسی کا شوہر فوت ہوا، اب اس نے حداد، یعنی جس کو ہم کہتے ہیں سوگ منانا، اس کے لیے احکام کیا ہے، کون سی چیزیں اس وقت جائز ہے، کیا عدد ہے یا کیا اس کی تعداد ہے، یا اسی طرح سے عدت کتنی ہے، وہ ساری چیزیں پڑھیں گے۔ اسی طرح سے اولاد کی نسبت سے ہم کچھ چیزیں پڑھیں گے، اولاد کے حقوق کیا ہے ایک ماں پر، اور اسی طرح سے اولاد کی تأدیب، اولاد کی تربیت، اولاد کے اخلاق سنوارنا کس طرح کرے گی یہ، یعنی جس کو ہم کہتے ہیں تربیہ، تربیہ اسلامیہ، وہ بھی ہم اس میں پڑھیں گے۔ اور اتھ سۭتۍ سۭتۍ عمل المرأة، ایک عورت کا کام کرنا، اس کی شروط کیا ہے، کیا ایک عورت جاب کر سکتی ہے، اگر جاب کر سکتی ہے کن کنڈیشنز کے انڈر، اس کے لیے کیا شروط شریعت نے رکھی ہے، یہ ساری چیزیں انشاءاللہ ہم اس میں ڈسکس کریں گے، کیونکہ ریلیونٹ ہے، یہ کرنٹ ہے، اسی لیے میں چاہتا ہوں کہ کرنٹ چیز ہی کرو اسے۔ آپ کا مطلب آیا روز آپ کی زندگی میں کنفرنٹ ہوں گے یہ مسائل، ہم اسی چیز کو انشاءاللہ ڈیل کریں گے۔ لیکن اولاً، کیونکہ کسی کتاب کا جو مغز ہوتا ہے نا، کور جس کو ہم کہتے ہیں، گوٗج چھےٚ کٲشِر پٲٹھۍ، تو یہِ چھُ آسان مقدمس منٛز۔ لیکن میں نے اکثر دیکھا ہے یہاں کشمیر کے طلاب کو یا طالبات کو، یِم چھِ گۄڈٕنیتھٕے کران کٲم، کِتاب کتہِ پٮ۪ٹھ گٔے شروٗع، گۄڈٕنیُک فصل کتٮ۪تھ چھُ، یِم چھِ یکدم ژھٕنان وۄٹھ کوٚتتھ، یہِ کتہِ پٮ۪ٹھ چھُ شروٗع گژھان۔ نہیں، پہلے مقدمہ پڑھنا چاہیے، کیونکہ مقدمہ میں ہمیں پتہ چلے گا کہ موضوع کیا ہے اور موضوع سۭتۍ سۭتۍ منہج کیا ہے، کس طریقے پہ ہم پڑھیں گے، اس میں مصنف یا مؤلف نے کون سا طریقہ اختیار کیا ہے۔ اس لیے پرو أسۍ گۄڈٕ مقدمہ۔ آج کے درس میں ہم صرف مقدمہ پڑھیں گے انشاءاللہ۔ تو میں نے پہلے یہ بتایا کہ یہ جو کتاب ہے نا، یہ 12th class میں ہے، جو وزارت التعلیم والتربیہ یہاں سعودی عربیہ میں ہے، تو وہاں انہوں نے گورنمنٹ سکول میں 12th میں بطور نصاب، بطور کیریکولم یہ کتاب رکھی ہے۔ مقدمہ، یہ کسی، یعنی مراد یہ ہے کہ یہ کسی خاص، کسی مؤلف کی کتاب، اتھ پٮ۪ٹھ چھُ بیوٗٹھمُت علماء ہُنٛد ٹیٖم، تو انہوں نے اس کتاب کو ترتیب دیا ہے، اس پہ لکھا ہے پھر بعد۔ مقدمہ چھُ شیخ کران ذکر، یعنی جو یہاں پہ شیوخ ہے یا اس میں جو لکھنے والے ہیں، الحمد للہ رب العالمین، والصلاة والسلام علی المصطفى الامین، نبینا محمد وعلی آلہ وصحبہ اجمعین۔ یعنی تمام قسمٕکۍ تعریف کائنات کِس ربس، تہٕ درود و سلام بر ذات محمد مصطفیٰ الامین، جو امانت دار تھے، مصطفیٰ صلی اللہ علیہ وسلم، نبینا محمد، ہمارے پیغمبر محمد علیہ الصلوۃ والسلام، وعلی آلہ، تہنٛدِس عیالس پٮ۪ٹھ، وصحبہ، تہنٛدٮ۪ن صحابن پٮ۪ٹھ، اجمعین، سارو پر۔ ٹھیک ہے، جتنے بھی صحابہ ہے تو وہ سارے عدول ہے، ان پہ سلامتی ہو۔ ٹھیک، تو اما بعد، اس کو کہتے ہیں کلمۃ الفصل، یعنی اس کے بعد اس نے کیا کہنا ہے؟ کہتے ہیں کہ فإن الفقہ الاسلامی نعمۃ من اللہ تبارک و تعالیٰ۔ یُس یہِ فقہ چھُنا آسان، آگے یہ بتائے گا فقہ کس کو کہتے ہیں۔ یہ جو فقہ ہوتا ہے نا، اسلامی فقہ، اسلامی فہم، یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ نعمت۔ کیٛاہ چھُ نعمت؟ یمتن بها علی من یشاء من عبادہ۔ یہِ گہرٲیی، یہِ سونٛچ، یہِ فہم اللہ تعالیٰ چھُ پننٮ۪ن بندن پٮ۪ٹھ تِمن دِوان، یِمن اللہ تعالیٰ یہِ چھُ، اور یہِ چھُ تِمن پٮ۪ٹھ تہِ احسان۔ گوٚو، اگر کٲنٛسہِ آو نا دیٖنُک فہم سمجھ، یہِ چھُ رب العالمیٖنن أمِس پٮ۪ٹھ احسان کوٚرمُت۔ گوٚو، اگر أسۍ وٕنکیٚنَس ییٚتہِ جمع گٔے نا، یا اَسہِ کوٚر یہِ علمُک سفر جٲری، یہِ دیُت رب العالمیٖنَن گۄڈٕ اَسہِ توفیٖق۔ اگر نہٕ اللہ تعالیٰ سُنٛد توفیٖق آسہِ ہا، اللہ تعالیٰ سُنٛد اَسہِ پٮ۪ٹھ احسان آسہِ ہا، أسۍ ہٮ۪کہٕ ہاو نہٕ یہِ فقہ سَمجھِتھ۔ گوٚو، گۄڈٕنیُک چیٖز تھٲیِو، you are chosen people, you are chosen people. وۄنۍ یِیِو تُہۍ مایکراسکوپَس منٛز۔ ایک تو دنیاوی اعتبار سے بھی آپ کے، دنیا کی نظریں آپ پہ ہوگی، اور دوسرا اب آپ فقہی طالب علم ہو، اب آپ دینی طالب علم ہو، اب اس اعتبار سے بھی آپ پر بہت ساری ذمہ داریاں عائد ہوں گی۔ لہٰذا دیٖزیو نہٕ پننِس طالب علمانہ زندگی منٛز کانٛہہ، جو کہتے ہیں نا، وہ مروہ جو ہوتی ہے نا ایک طالب علم، ڈیکورم، سٹیٹس ایک طالب علم کا، تتھ دیٖزیو نہٕ داغ اننہٕ، کیونکہ آپ کی وجہ سے اسلام بدنام ہوگا پھر۔ آپ ریپریزنٹیٹو ہے اسلام کے۔ اب امہِ اعتبار چھُ بڑٕ خیال تھاوُن۔ ربن ژٲرِوٕ تُہۍ، یہِ چھُ رب العالمین سُنٛدُے یہِ اَسہِ احسان، أسۍ ژٲرِن ییٚمہِ دیٖنہٕ خٲطرٕ، ورنہ بہت سارے لوگ ہیں۔ تو یہ اللہ کا احسان ہے ہم پر، فضل ہے اس کا ہم پر۔ اَسہِ تہِ پَزِ اَتھ احسانَس شُکُر۔ اور شُکرُک طریٖقہٕ کیٛاہ چھُ؟ شُکُر چھُ آسان بالفعل و بالقول۔ قولاً چھِ أسۍ وَنان الحمدللہ یا الحمدللہ رب العالمین، یہِ گوٚو قولاً۔ فعلاً گوٚو یہِ نعمت کَرو صحیح استعمال۔ اگر رب العالمین مےٚ یہِ فہم دیُت، اگر اللہ تعالیٰ مےٚ یہِ فقہ سمجھو، تو ایک تو میں اپنی زندگی میں اس کو لاگو کروں گی۔ دوسری بات کہ علم کا مقصد کیا ہوتا ہے؟ رفع الجہل عن نفسہ وعن غیرہ۔ أسۍ کرو گۄڈٕ جہالت دوٗر پننِس پانس نِش، پتہٕ کرو أسۍ یُس پان سوسایٹی چھِ آسان، کیونکہ ہم پھر وہ چراغ کے مانند ہیں۔ جیسے ایک محاورہ کہا جاتا ہے نا، کہتے کہ جُگنوس ووٚن کٔمۍ تام، دوٚپنس، "ژٕ کیٛاہ کران؟" دوٚپنس، "لایٹ دِوان۔" أمۍ ترٛوو أمِس اَسُن۔ دوٚپنس، "ہے، یوٗت بوٚڑ آفتاب یا زوٗن یا تارک، چانہِ لایٹہِ کُس ویلیوٗ؟ ژٕ چھُکھ معموٗلی پیوٗنٛت اکھ جانور، اکھ کیوٚم، چانہِ لایٹ۔" دوٚپنس، "بہٕ چھُس پننِس حصس دِوان لایٹ۔" یعنی یہی سوچ ہوتی ہے۔ یہِ گژھِ نہٕ دَپُن، "اَسہِ چھِ ییٖتۍ علماء، اَسہِ چھِ ییٖتۍ طلاب، وۄنۍ چھُ ییٖتہو دیٖن پوٚرمُت۔" اولاً گژھِ دَپُن کہِ مےٚ چھُ گاش پانَس اَنُن، اور پَتہٕ ییٖتِس مےٚ مُمکِن چھُ، استطاعت چھِ، تیٖتِس کیٛاہ اَنہٕ بہٕ؟ تیٖتِس اَنہٕ بہٕ گاش۔ یِہوٚے سونٛچ گژھِ تھاوُن۔ بہرحال، اللہ تعالیٰ ہَن کٔر اَسہِ یہِ فضل تہٕ احسان، أسۍ ژٲرِن ییٚمہِ دیٖنہٕ خٲطرٕ۔ یہِ چھُ رۄب ژاران پنٛنیو بنٛدو منٛز کٲنٛسہِ، سارنٕے چھُنہٕ یہِ ژاران۔ فیہ الخیر والفلاح، أتھۍ دیٖنَس منٛز چھُو خٲر، أتھۍ منٛز چھو کامیٲبی۔ اگر دیٖنہٕ نٮ۪بر ژھٲنٛڈِو نا خٲر تہٕ کامیٲبی، وہ نہیں ملے گی، بلکہ دین کے باہر ذلالت ملے گی، گمراہی ملے گی، رسوائی ملے گی۔ جیسے آج ہم دیکھتے ہیں جو شوبز میں جاتی ہے، ہماری جو بہنیں ہیں نا، مسلمان بہنیں، تو ہم نے ان کا، فی الحال آج تو یہ ٹرینڈ چل رہا ہے، لیکن بہت ساری مسلمان بہنیں شوبز میں چلی گئی، سیلیبریٹی بھی بنی، لیکن آخر پر کیا ہوا؟ آخر وہ اداس والی زندگی بسر کی، اور پتہٕ اوس پچھتاوا تِمن نِش کہ ہم نے غلط ٹریک اختیار کیا۔ اتھ منٛز چھُنہٕ کٕہٕنۍ، اَسہِ دَپیو دُنیہٕچ خوشی حٲصِل کرنہٕ خٲطرٕ أسۍ کرو پرٛٮ۪تھ کانٛہہ چیٖز، نفسس تابع روزِ، لیکن آج ہمیں پتہ چلتا کہ ہم نے پوری زندگی ضائع کر دی۔ لہذا وہاں گمراہی ہے، وہاں انسان گمراہ ہو جاتا ہے۔ اگر حقیقی فلاح چھُ، حقیقی کامیٲبی چھُ، سۄ چھِ کتھ منٛز؟ سۄ چھِ اَسہِ دیٖنس منٛز۔ وفیہ الہدایت والصلاح والاستقامت علی طریق قویم۔ اور ییٚتھۍ دیٖنس منٛز چھُ ہدایت، یِہوٚے دیٖن چھُ صلاح وول، اور ییٚتھۍ پٮ۪ٹھ چھُ سیوٚد وتہِ پٮ۪ٹھ ثٲبت قدمی۔ اگر تُہۍ یتھ دیٖنس پٮ۪ٹھ روٗزِو نا، تو یہ آپ کے لیے ثابت قدمی کا سبب بنے گا۔ ففی الحدیث المتفق علیہ، اور اَسہِ چھُ صحیح بخاری تہٕ صحیح مسلمس منٛز آمُت حدیث، یہِ چھُ اَسہِ تھاوُن یاد ہمیشہِ۔ حدیث کیٛاہ چھُ؟ یقول رسول علیہ الصلوۃ والسلام، من یرد اللہ بہ خیرا یفقہہ فی الدین۔ اللہ تعالیٰ ییٚلہِ کٲنٛسہِ بنٛدس سۭتۍ چھُنہ خٲرُک معاملہٕ کران، تٔمِس چھُ کیٛاہ دِوان؟ دیٖنُک فہم۔ گوٚو وۄنۍ کیٛاہ چھُ اَسہِ؟ اگر اَسہِ یہِ دیٖنُک فہم توٚر نا فِکرِ، اَسہِ آیہِ نہ یہِ مسٲیِل سمجھ، أسۍ آیہِ نہ دیٖن پرنہِ یور، یہِ چھُ رب العالمین سُنٛد اَسہِ پٮ۪ٹھ خٲر۔ گوٚو یہِ چھُ خٲرس منٛز انشاءاللہ۔ تو کہتے کہ ان الفقہ، یعنی فقہ کیٛاہ گوٚو؟ یعنی الفہم الصحیح، صحیح فہم آسُن، درست سونٛچ۔ سونٛچس چھِ زٕ قٕسم، اکھ گوٚو ہوٚل سونٛچ، ڈِویٹڈ، بیٛاکھ گوٚو سٹریٹ، صحیح سونٛچ۔ صحیح سونٛچ گوٚو یی چیٖز کہِ بہٕ کیٛازِ کوٚرُس رۄبن پٲدٕ؟ اتھ پٮ۪ٹھ غور کرُن، بہٕ کیٛازِ آیَس یتھ زٔمیٖنس پٮ۪ٹھ؟ میانہِ کریشنُک مقصد کیٛاہ چھُ؟ بہٕ کیٛازِ آیَس کریٹ کرنہٕ؟ میون کریٹر کُس چھُ؟ خالق کُس چھُ؟ اور یہِ کریٹر کیٛاہ چھُ مےٚ نِش یژھان؟ اگر یِمن سوالن پٮ۪ٹھ غور کرِ، پتہٕ واتہِ حقس تام۔ یہِ چھُ صحیح سونٛچ۔ بیٛاکھ سونٛچ چھُ آزاد، لذت، پلیجر، پلیجر سیٖکِنٛگ۔ پوٗرٕ زندگی گژھِ مےٚ صرف گژھٕنۍ لذت حٲصِل، پوٗرٕ زندگی گژھِ مےٚ خوشی گژھٕنۍ، ویدر باے حلال آر باے حرام۔ پتہٕ سُہ طریٖقہٕ حلال ٲسِن یا حرام ٲسِن، سُہ چھُ غلط سونٛچ، سُہ چھُ ڈِویٹڈ سونٛچ۔ صحیح سونٛچ چھُ پننہِ زندگی ہُنٛد مقصد سمجھُن۔ أسۍ ہے آیہِ، آیہِ کیٛازِ؟ اور أسۍ ہے وٕنکیٚنَس پننہِ یہِ وقت دیُت اَسہِ ییٚتٮ۪تھ، کیٛازِ دیُت اَسہِ؟ کیٛازِ سٲنۍ گولٕز گژھن بنٕنۍ زٕ۔ اکھ گٔے ایور لاسٹِنٛگ گولٕز، بٔڑۍ گولٕز، یِم اَسہِ پوٗرٕ زندگی۔ بیٛاکھ چھُ آسان وقتی طور، شارٹ ٹرم گولٕز، جیسے ہم یہاں آئے۔ وقتی طور چھِ ییٚتہِ چھِ أسۍ کِتاب ترٛےٚ پرنہِ، کِتاب ژور پرنہِ۔ اَتھ چھُ ایگزام دیُن، اکھ سیمسٹر کرٛاس، پتہٕ بیٛاکھ سیمسٹر۔ یہِ چھُ وقتی طور، عالمیت کوٚرُس، داعی کوٚرُس، اس کے بعد مزید آگے۔ یِم گٔے وقتی طور، مگر اصل بُنیٲدی چھُ اَسہِ لانگ ایور لاسٹِنگ، سُہ چھُ یی تبدیلی پننہِ زندگی اندر، پوٗرٕ زندگی اسلامس پٮ۪ٹھ۔ پتہٕ میانہِ سۭتۍ بیٛاکھ گژھُن انفلنس، بیٛاکھ اثر انداز کرُن پننہِ امہِ کریکٹر سۭتۍ، پننہِ اخلاق سۭتۍ، پننہِ زندگی سۭتۍ۔ یہ بنیادی مقاصد ہے۔ تو اس کے بعد کہتے ہیں، به تعرف الأحكام الشرعية من أدلتها التفصيلية۔ فقہ سۭتۍ کیٛاہ چھُ اَسہِ گژھان؟ أسۍ چھِ ہٮ۪کان فقہ سۭتۍ تِم احکام کٔڑِتھ، یِم تفصیلی احکام چھِ آسان۔ یعنی دیکھیے، یہ جو فقہ ہے نا، فقہ کہاں سے اخذ ہوتا ہے؟ یہ کوئی ہوا میں باتیں نہیں ہے نا۔ یہ فقہ ہم کتاب و سنت کے دلائل سے اخذ کرتے ہیں۔ أسۍ ییٚلہِ وَنان چھِ، یہِ چھُ جٲیِز، أسۍ ییٚلہِ وَنان چھِ، یہِ چھُ واجب، یا وَنان چھِ أسۍ حرام، یا چھِ أسۍ وَنان مکروہ، یا چھِ وَنان مباح، یہِ کَتہِ وَنان أسۍ یِم ٹٔرمہٕ؟ ہم نصوص کی بنیاد پر، کتاب و سنت کی بنیاد پر کہتے ہیں۔ گوٚو لہذا فقہ کیٛاہ گوٚو؟ فقہُک معنی گوٚو احکامِ شرعیہ زانٕنۍ۔ شریعتن کُس حُکم چھُ ییٚتٮ۪تھ مےٚ کوٚرمُت؟ حجابس مُتعلق کیٛاہ حُکم چھُ؟ آ سمجھ؟ یا دُنیٲوی زندگی منٛز یِم معاملات چھِ اَسہِ آسان، یِمن منٛز کیٛاہ حُکم چھُ؟ مگر یہِ کِتھ پٲٹھۍ زانو أسۍ؟ تفصیلی دلیلو سۭتۍ۔ تفصیلی دلیل گوٚو قرآن۔ بُنیٲدی سورس کیٛاہ چھُ اسلامُک، شریعتُک؟ القرآن، بیٚیہِ والحدیث۔ آ سمجھ؟ پتہٕ چھِ دیٖگر والقیاس والاجماع وقول الصحابی والمصالح مرسلہ وغیرہ وغیرہ، تِم سارے دلیل۔ گوٚو تفصیلی دلیلو سۭتۍ شرعی حُکم زانُن، أتھۍ چھِ وَنان فقہ۔ توٚرا فِکرِ؟ أسۍ کیٛاہ ہٮ۪کو ؤنِتھ؟ العلم، لیکھو ییٚتٮ۪تھ۔ اَمہِ سۭتۍ روزِ یاد۔ فقہ کیٛاہ گوٚو؟ فقہٕچ اصطلٲحی تعریٖف کیٛاہ چھِ؟ الفقہ اصطلاحاً العلم بالأحكام الشرعية، بالأحكام الشرعية، العلم بالأحكام الشرعية نعم، من أدلتها التفصيلية۔ تفصيلية، تفصيلية۔ نعم۔ پتہٕ چھِ أمۍ بیٚیہِ لیٚچھمٕژ، ییٖژاہ چھِ کٲفی اَسہِ۔ العلم بالأحكام الشرعية من أدلتها التفصيلية۔ یعنی فقہ ہسا گوٚو یِم اَسہِ احکامِ شرعیہ چھِ زانان۔ احکامِ شرعیہ چھِ آسان پانٛژَے، شےٚ چھِنہٕ۔ یعنی مثال کے طور پہ گۄڈٕنیُک الواجب، ٹھیک، کانٛہہ کٲم چھِ واجب، کمپلسری جس کو ہم کہتے ہیں۔ اسی طرح سے اس کا اپوزٹ ہے الحرام، یہِ کٲم چھِ حرام۔ اسی طرح سے المندوب، یہِ کٲم چھِ سنہ، جس کو ہم کہتے ہیں۔ اسی طرح سے اس کا جو ہے المباح، اور اسی طرح سے پانچواں کیا ہے؟ المکروہ۔ یعنی شریعتس منٛز ہیٚکہِ ٲسِتھ کانٛہہ کٲم یا واجب، الواجب، یہِ ہیٚکہِ ٲسِتھ الحرام، کانٛہہ کٲم ہیٚکہِ ٲسِتھ حرام، یہِ ہیٚکہِ ٲسِتھ کانٛہہ کٲم المندوب، یعنی سنت جس کو ہم کہتے ہیں، کانٛہہ ہیٚکہِ ٲسِتھ مباح، جٲیز، آپشنل، تو کوئی ہوگا المکروہ۔ أتھۍ چھِ أسۍ وَنان احکام شرعیہ۔ پانٛژو منٛز کیٛاہ چھُ یَتھ حُکُم؟ یہِ ہیٚکہِ وٲجِب ٲسِتھ، یہِ ہیٚکہِ حرام ٲسِتھ، یہِ ہیٚکہِ مباح ٲسِتھ، یہِ ہیٚکہِ مکروہ ٲسِتھ۔ آو سمجھ؟ یِمے پانٛژھ ہٮ۪کن ٲسِتھ۔ اَمہِ نٮ۪بر چھُنہٕ بیٚیہِ کانٛہہ شیٚیِم چیٖز۔ مگر یہِ کِتھ پٲٹھۍ زانو، یہِ چھا واجب، یہِ چھا حرام، یہِ چھا مباح، یہِ کیٛاہ چھُ؟ یہِ زانو أسۍ من أدلتها، دلائلو سۭتۍ۔ آو سمجھ؟ گرِکٮ۪ن چھِ وَنان، اَسہِ ؤنِو شال کاکٕنۍ دٔلیٖل۔ تی چھُنہ؟ نہ۔ دلائل مراد گٔے کتاب و سنت منٛز کیٛاہ چھِ اَتھ دٔلیٖل؟ قرآنٕچ کانٛہہ آیت، حدیث مبارک، ییٚمہِ پٮ۪ٹھ أسۍ یہِ مسلہٕ کڑو۔ ادلہ چھُ، یہِ چھُ جمع، دلیلُک جمع، اور دلیل گٔے کتاب و سنت، کتاب و سنت۔ مگر تفصیلی دلیل۔ آو سمجھ؟ تفصیلاً، وضاحتاً۔ اَمہِ منٛز ہسا درٛاو یہِ حُکُم۔ قرآنٕچ آیت۔ مثال کے طور پہ، تُہۍ چھِو نا وضوٗ کران؟ وضوٗوَس منٛز کٔژ فرض؟ شےٚ چھا؟ دلیل؟ چھُنہ مےٚ وَنُن ضروٗری وۄنۍ؟ تۄہہِ ووٚنوُ وضوٗوَس منٛز چھِ شےٚ فرض۔ بہٕ چھُسو وَنان تۄہہِ دلیل کیٛاہ چھِ؟ دلیل کۄس چھِ؟ سورۃ المائدہ۔ کۄس آیت؟ ژٕ سا بوزناو۔ یا ایھا الذین آمنوا اذا قمتم الی الصلاۃ فاغسلوا وجوہکم وایدیکم الی المرافق وامسحوا برؤوسکم وارجلکم الی الکعبین۔ یِتھ پٲٹھۍ چھِ گژھان اَسہِ ژور فرض اخذ۔ گوٚو، أسۍ چھِ وَنان اَتھ دٔلیٖل ہٕنٛدِس بُنیادَس پٮ۪ٹھ، ہے، وضوَس منٛز ہسا چھِ ژور چیٖز چھَلٕنۍ، چھِنا؟ گۄڈٕ آو بُتھیُک ذِکِر، فاغسلوا وجوہکم، بُتھ پٹرٲیِو، وایدیکم الی المرافق، کھۄنوَٹ سمیت مگر، الی مُراد چھِ مع، کھۄنوَٹ سمیت نَرِ چھَلنہِ دۄشوَے۔ وامسحوا برؤوسکم، مستس کیٛاہ کرُن؟ کلس کرُن مسح۔ وارجلکم یا وارجلکم الی الکعبین، بیٚیہِ پنٕنۍ کھۄر چھلٕنۍ ٹخنو سمیت، گۄڈٕ سمیت۔ گوٚو، یِتھ پٲٹھۍ توٚر اَسہِ فِکرِ، وضوَس منٛز چھِ یِم ژور چیٖز فرض۔ دٔلیٖل کیٛاہ چھِ اَسہِ؟ سورہ مائدہ، آیت نمبر 6 چھےٚ یِوان یہِ۔ یِتھَے پٲٹھۍ چھِ اَسہِ کَرٕنۍ دٔلیٖل، یِتھَے پٲٹھۍ چھِ اَسہِ کانٛہہ مسلہٕ کَڑُن، یا حدیٖث منٛز آسہِ کانٛہہ چیٖز۔ کلیئر؟ پَتہٕ چھُ شےٚ، سُہ کَرو أسۍ الگ بحث کُنہِ ساتہٕ، شےٚ کِتھ پٲٹھۍ چھِ۔ فی الحال یِم ژور چیٖز ووٚن اَسہِ چھلنٕکۍ، یِم درٛاے قرآنِ مجیٖد چہِ، أتھۍ چھِ أسۍ وَنان فقہ۔ یعنی أسۍ کَڑو کانٛہہ تفصیٖلی دٔلیٖل، تفصیٖلی دٔلیٖلَن پٮ۪ٹھ وَنو پَتہٕ یَتھ منٛز چھُ یہِ فرض، یَتھ منٛز چھُ یہِ، جس کو واجب بھی کہتے ہیں، یَتھ منٛز چھُ یہِ سُنّہ، یا یَتھ منٛز چھُ یہِ حرام، یَتھ منٛز چھُ یہِ چیٖز معاملہٕ۔ اَمہِ پَتہٕ کَران شیخ ذِکِر، دَپان، یہِ کیٛازِ چھِ أسۍ کَران یہِ، أسۍ کیٛازِ وَنان واجب وغیرہ؟ فی کل ما یتعلق بصلۃ المرء بربہ، تاکہِ سون کنٹیکٹ گژھِ سٲنِس رۄبَس سۭتۍ۔ أسۍ کِتھ پٲٹھۍ کَران اللہ تعالیٰ سۭتۍ کنٹیکٹ؟ کِنہٕ کانٛہہ کھسان توٗرۍ؟ اَسہِ چھُ کنٹیکٹ گژھان عباداتو سۭتۍ۔ عبادتن ہٕنٛدِ خٲطرٕ چھِنہ شروٗط، عبادتن ہٕنٛدِ خٲطرٕ چھِنہ واجبات، ارکان وغیرہ۔ تِم کِتھ پٲٹھۍ نَنان اَسہِ؟ فقہ سۭتۍ۔ تِم نَنان نہٕ فقہ ورٲے اَسہِ۔ وفی کل ما یلزم علاقۃ بالآخرین۔ یِتھَے پٲٹھۍ چھُ اَسہِ بیٚیَن سۭتۍ پٮ۪وان تعلق کَرُن۔ اَکھ گوٚو یَتھ أسۍ وَنان چھِ حقوق اللہ، تِم گٔے یِمَے عبادات، یِم چھِ اَسہِ رۄبَس سۭتۍ۔ نٮ۪ماز چھِ، یہِ چھُ رۄبَس خٲطرٕ، یہِ چھُ أمِس سۭتۍ اَسہِ کنٹیکٹ، ٹھیٖک؟ بیٛاکھ چھُ آسان بنٛدَن ہُنٛد معاملہٕ، جیسے أسۍ چھِ دِوان زکوٰۃ۔ زکوٰتَس چھِ زٕ پہلو، اَکھ گوٚو اَتھ منٛز چھُ رۄب سُنٛد حق، رۄبَن چھُنہ حُکُم کوٚرمُت کیٛاہ دِیِو؟ وآتوا الزکوٰۃ، بیٚیہِ کیٛاہ دِیِو؟ زکوٰۃ۔ مگر اَمیُک دوٚیِم پہلو، زکوٰۃ چھِ أسۍ دِوان رۄبَس توٗرۍ کھسان ہٮ۪تھ، أسۍ کٔمِس دِوان زکوٰۃ؟ مخلوٗقَس۔ گوٚو اَتھ منٛز چھُ مخلوٗقُک پہلو تہِ۔ گوٚو لہذا ہیٚچھنٲوِ ژےٚ یہِ فقہ، مخلوٗقَس سۭتۍ کِتھ پٲٹھۍ کَرَکھ ژٕ رٲبطہٕ، أمِس سۭتۍ کُس تعلق آسی ژےٚ۔ وعلیکم السلام۔ آو سمجھ؟ گوٚو کانٛہہ چیٖز آسہِ عباداتَن سۭتۍ حقوق اللہ، کانٛہہ چیٖز آسہِ حقوق العباد، بنٛدَن سۭتۍ۔ یا کُنہِ عبادت منٛز چھُ دۄشوَے پہلو۔ جیسے زکوٰۃ کی بات ہم نے کی، زکوٰۃ چھِ اَکہِ اعتبار اللہ تعالیٰ سُنٛد تہِ حق، یہِ چھُ مالہٕ منٛز اَسہِ کَڑُن، مگر بیٚکہِ اعتبار چھِ أسۍ یہِ غریٖبَس دِوان، یہِ چھُ مخلوٗق منٛز۔ گوٚو یِتھ پٲٹھۍ تَری ژےٚ فقہ منٛز فِکرِ اَکھ، چٲنۍ رِلیشن وِتھ آلمایٹی اللہ، بیٚیہِ تَری ژےٚ فِکرِ چٲنۍ رِلیشن وِتھ ادر پیپل، یِم ژےٚ أنٛدۍ پٔکۍ چھِ آسان۔ وتحفظ الحقوق، بیٚیہِ کَرَکھ ژٕ حقوٗقَن ہِنٛز حِفاظت۔ وٕچھِو، اگر نَے أسۍ شریعت پَرو، نکاح گوٚو، میاں بیوی کُس کرِ پابند کہِ یِم روزن اکھ أکِس حقوٗق ادا کران؟ ہم وہیں پہ ان کو بتاتے ہیں نا، اب آپ پہ ایک دوسرے کے فرائض اور حقوق عائد ہوتے ہیں۔ اگر میاں چھُ، شوہر چھُ، اس پہ اب اپنی بیوی کے حقوق عائد ہوتے ہیں۔ اسی طرح سے جو بیوی بن رہی ہے، اس پہ اب اپنے شوہر کے حقوق عائد ہوتے ہیں۔ مگر دۄشوٕنی چھِ ذمہ دٲری، خاندار تہِ والہِ پنٕنۍ ذمہ دٲری نکھٕ، خاندارٮ۪ن تہِ والہِ پنٕنۍ ذمہ دٲری۔ ہُمِس تہِ چھِ ییٚمہِ سٕنٛدِس بارس منٛز حق، ییٚمِس تہِ چھِ ییٚمہِ سٕنٛدِس بارس منٛز۔ گوٚو حقوٗقن ہُنٛد تحفظ کَمہِ سۭتۍ میلہِ؟ ییٚلہِ اَسہِ اسلامٕچ شریعتٕچ معرفت آسہِ۔ اگر نہٕ شریعتٕچ معرفت آسہِ کِہیٖنۍ، تیٚلہِ کیٛاہ گژھِ؟ تیٚلہِ چھُ کنٹریکٹ یہِ، جیسے مغرب میں ہوتا ہے، وہاں نکاح نہ، وہاں سب سے پہلے ڈیٹنگ ہوتی ہے۔ اللہ تعالیٰ بچٲیِن تِمو چیٖزو نِش۔ تِم چھِ دَپان گۄڈٕ کَرو ڈیٹنگ ؤرِیَس، 2 ؤرِیَن، پَتہٕ ییٚلہِ باسے پانہٕ ؤنۍ گٔے انڈرسٹینڈنگ، تیٚلہِ ہٮ۪کو نکاح کٔرِتھ۔ اگر نَے، تِمن نِش چھُ اللہ تعالیٰ بچٲیِن اِلیٖگل چایلڈ تہِ آسان، تِم چھِ وَنان کٕہٕنۍ پرواے چھُنہٕ۔ پگاہ چھِ أمِس خاندارنہِ تہِ حق، یہِ دی تٔمِس یہِ حظ یہِ طلاق، شوہرس تہِ چھِ، دَپٮ۪س، ہے نہ حظ، اَسہِ اوس پَکناوُن یہِ کنٹریکٹ برونٛٹھ کُن کِہیٖنۍ۔ تو جیسے آج مصیبہ ہے، جس کو وہ کہتے ہیں we are together but we are not married۔ آج یہی ٹرم ہے نا، جس کو وہ یہ بہت ساری چیزیں نام دیتے ہیں، بالکل میاں بیوی کی طرح رہتے ہیں لیکن بٹ not married. اور وہ مغرب میں قانوناً جائز ہے، کیونکہ اس پہ کوئی حقوق، بس اتنا ہی ہے، یہ اپنی جنس یا اپنی ہوس کو پورا کرتا ہے، سُہ چھُ أمِس دِوان تورٕ مٲلی حق، سُہ چھُ تٔمِس دِوان باقٕے پونٛسہٕ وونٛسہٕ وغیرہ، أہٕنٛدۍ خرچات۔ تو یہ چھُنہٕ، مٲنۍتو تُہۍ، جیسے جانوروں کے درمیان ایک تعلق ہوتا ہے نا، وہی تعلق ہے۔ لیکن اسلامس منٛز چھُ نکاح چھُ عقد، اتھ منٛز چھُ قلبی سکوٗن، اتھ منٛز چھُ دِلی سکوٗن، اتھ منٛز چھُ روحٲنی سکوٗن، اتھ منٛز چھُ ذہنی سکوٗن، اتھ منٛز چھِ ذمہ دٲری عٲیِد گژھان، اتھ منٛز چھُ تحفظ الحقوق۔ اتھ ہیٚکہِ نہٕ یِتھَے پٲٹھۍ ہواہس منٛز یہِ حظ یہِ کٔرِتھ کینٛہہ، میں جو چاہوں گا وہ کروں گا۔ اتہِ چھِ باضٲبطہٕ پٲٹھۍ پابندی، اتہِ چھِ رایٹس، اتہِ چھِ ڈیوٹیز، اتہِ چھِ ریسپانسبلٹیز۔ اتہِ ہیٚکہِ نہٕ یہِ کنٹریکٹ تھٲیِتھ، وَلہٕ حظ اگر چلیو کنٹریکٹ تہٕ پکناوو، اگر نہٕ چلیو کنٹریکٹ تہٕ پگاہ ژَٹو۔ یہِ چھُنہٕ کنٹریکٹے یوت کینٛہہ، یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ اکھ حق، یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ اکھ عقد، یہِ چھُ اکھ گنٛڈ تیُتھ یُس نہٕ سہل پہل پھٕٹراوُن چھُ کینٛہہ۔ کیونکہ نکاح کا بنیادی مقصد کیا ہے؟ پرماننٹ۔ یہِ ما چھِ وقتی طور، وقتی طور چھِنہ سٲری نکاح حرام، یاد رکھیے آپ۔ تو یہی کہتے ہیں وتؤدي الواجبات۔ بیٚیہِ ترِ فقہ سۭتۍ اَسہِ فِکرِ کہِ أسۍ کِتھ پٲٹھۍ والو اکھ أکۍ سٕنٛدۍ واجبات نکھٕ۔ اولادس چھِ آسان مٲلِس ماجہِ ہٕنٛدۍ حق، مٲلِس ماجہِ تہِ چھِ آسان اولاد سٕنٛدۍ حقوٗق، میاں بیوی چھِ آسان پانہٕ ؤنۍ حقوٗق، غریٖبن ہٕنٛدۍ چھِ آسان امیٖرن پٮ۪ٹھ حق۔ اسی طرح سے میت جو ہوگی، اَسہِ چھُنہٕ اسلام ترٛاوان صرف زِندس منٛزٕے یوت کینٛہہ۔ اب ہماری سوسائٹی میں کوئی مسلمان اس دنیا سے چل بستا ہے، وفات ہو جاتا ہے، مرنہٕ پتہٕ تہِ چھِ أمِس میتہٕ سٕنٛدۍ أسۍ حق۔ تجہیز ہے، تکفین ہے، تدفین ہے، ٹھیک ہے، تغسیل ہے، غسل دیُن، کفن لاگُن، دفن کرُن، نمازِ جنازہ پرُن۔ گوٚو مرنہٕ پتہٕ تہِ چھِ اسلام اَسہِ یِہٕنٛدۍ حق تھاوان۔ اتھ چھِنہٕ زندگی منٛز کتھٕے۔ بیٚیہِ وترعى المسؤوليات حق الرعاية، اور بیٚیہِ جتنی بھی آپ کی ذمہ داری ہے تو آپ ان ذمہ داری پر پورے اتریں گے۔ مگر وہ کب حاصل ہوگا؟ جب آپ شریعت اسلامیہ کا جو یہ معرفت ہے وہ حاصل کریں گے۔ ومقرر الفقه للصف الثالث الثانوي، وۄنۍ چھِ کران شیخ ذکر امہِ پتہٕ، دپان یۄس یہِ کتاب چھِ اَسہِ، یہِ ہسا چھِ اَسہِ سیلبسس منٛز بوزارت التربیہ والتعلیم، یۄس زن اَسہِ وزارت تعلیم و تربیہ چھِ وغیرہ، یِمو ہسا، یتھ منٛز ہسا چھِ بحیات المسلمہ فی خاصۃ نفسها، یتھ منٛز کٔرۍ أسۍ تِم اِشوٗز ڈِسکس یِم أکِس خاتوٗنہِ خٲطرٕ چھِ، أکِس زنہِ خٲطرٕ چھِ اہم۔ أکِس زنہِ چھِ یِم پوٗرٕ زندگی منٛز یِوان پیش، لہذا گژھِ أمِس یِمن چیٖزن ہٕنٛز معرفت آسٕنۍ۔ مما تمس حاجتها الیہ، کیٛازِ أمِس چھِ یِمن چیٖزن پٮ۪ٹھ پٮ۪وان کنفرنٹ گژھُن، أمِس چھِ یِم ضوٚرتھ آسان۔ وبخاصہ فی هذه المرحلہ من العمر، اور بیٚیہِ چھِ أمِس عمرِ ہُنٛد سُہ تقاضہٕ، کیونکہ آپ کی عمر کا تقاضا کیا ہے؟ ابھی بھی آپ، مجھے لگتا ہے کوئی آپ میں سے 20 کراس کیا ہوگا، 20 ابو، میکسیمم آپ کیا ہے؟ انڈر 20، 18، 19، 20 یا کانٛہہ آسہِ 21، 22۔ گوٚو اس مرحلے میں آپ نے کیا سیکھنا ہے؟ یہ ساری چیزیں، کیونکہ اس میں یہ مسائل آ جاتے ہیں، تو ان مسائل کی معرفت ہونی چاہیے۔ کما انہ یشکل حلقہ تکمل سلسلۃ ما درستہ طالبا۔ دپان امہِ برونٛٹھ تہِ چھِ أسۍ پرنٲومٕتۍ، چھِ بہرحال تتہِ کہِ اعتبار، یِمو چھُ تتہِ پرنومُت امہِ برونٛٹھ کٮ۪ن دۄن کلاسن منٛز، یعنی 10تھس تہٕ 11تھس منٛز ییٚتھۍ فقہس پٮ۪ٹھ کینٛہہ مسٲیِل۔ اَسہِ ما پوٚر یہِ 10تھ 9تھ؟ لہذا چھِ أسۍ پران یہِ گۄڈٕنِچی کِتاب، مگر شیخن چھِ، یِمو چھُ تتہِ امہِ برونٛٹھ تہِ اکھ زٕ کِتاب پرِمٕژ۔ امہِ پتہٕ ونان دپان ییٚمہِ سۭتۍ کیٛاہ گژھِ تۄہہِ؟ دپان یۄس یہِ کِتاب آیہِ مُقرر کرنہٕ، ویزید ما تعلمت فیما قبل المرحلۃ الثانویہ رسوخا، امہِ سۭتۍ گژھِ ژےٚ پختگی حٲصِل، وثباتا، ثٲبت قدمی، وعمقا، بیٚیہِ گژھِ گہرٲیی حٲصِل۔ ییٚلہِ ژےٚ دیٖنُک فہم تری نا فکرِ، ژےٚ کیٛاہ گژھِ؟ ژےٚ گژھی دیٖن کٮ۪ن مسٲیلن پٮ۪ٹھ پختگی حٲصِل، بیٚیہِ گژھی ژےٚ رسوٗخ حٲصِل، بیٚیہِ یی ژےٚ گہرٕ سونٛچ اور اَمہِ پتہٕ کرکھ ژٕ پننہِ زندگی منٛز یہِ ایپلاے۔ مما یزید الثراء الفقہی لدی الطالب، اور خصوٗصاً یُس زن أکِس طالبہس، أمِس چھِ آسان فہمٕچ مضبوٗطی ہٕنٛز ضوٚرتھ، سۄ گژھِ کٔمِس؟ أکِس فیمیل طالبہس۔ بیٚیہِ کیٛاہ میلہِ ژےٚ؟ ویوسع دائرۃ تفکیرها، چون یُس یہِ سونٛچنُک زاویہِ چھُنہ آسان، یہِ بڑِ۔ اوٚتام اوسُے ژےٚ محدوٗد سونٛچ، ییٚلہِ نہٕ ژےٚ شریعت پتہ ٲسٕے، شرعی احکام پتہ ٲسٕے، فقہ پتہ ٲسٕے، چون سونٛچ کیٛاہ اوس؟ یہِ اوس محدوٗد۔ مگر یہِ فقہ پرنہٕ پتہٕ، یِم سیلبس پرنہٕ پتہٕ، یہِ کیرِکلم پرنہٕ پتہٕ، چون سونٛچ کیٛاہ بنہِ؟ یہِ بنہِ وسیع۔ ویشبع ما تحتاج الیہ فی حیاتها عملیہ، اور یُس ژےٚ عملی پریکٹیکل زندگی منٛز چھِی نا مسٲیِل، تِمن مسٲیلن میلی ژےٚ کر حل؟ ییٚلہِ ژٕ یہِ سمجھکھ۔ ژےٚ یی نہٕ مستقبلس منٛز کینٛہہ مسٲیِل، جیسے نکاح کے بارے میں میں نے ابھی کہا، نکاحس منٛز چھِ واریاہ مسٲیِل، ژےٚ چھے نہٕ پَیی تِمن ہٕنٛز معرفتٕے۔ لیکن ییٚلہِ ژٕ یہِ فقہ پرکھ، ژےٚ تری فکرِ مستقبلس منٛز یِم مےٚ پیش آمدہ مسٲیِل یِن، تِمن کیٛاہ چھُ مےٚ حل۔ فیحصل بذلک زاد الفکر، امہِ سۭتۍ کیٛاہ بڑِ؟ فکرِ اندر گژھِ اضافہٕ، دۄہ کھۄتہٕ دۄہ بنہِ سونٛچ بالغ، بالغ سونٛچ یتھ أسۍ ونان چھِ۔ بیٚیہِ کیٛاہ گژھِ؟ وغذاء الروح، چٲنِس روحس، کیونکہ انسان جو ہے نا، یہ دو چیزوں کا کمپوننٹ ہے، دو چیزوں کا مرکب ہے، ایک جسم، دوسرا روح۔ جسمہٕ خٲطرٕ چھِ سٲری، سُہ مُڈٕ آسہِ، سُہ بے عقل آسہِ یا سُہ عاقل آسہِ، غذا چھُ پرٛٮ۪تھ کانٛہہ کھٮ۪وان۔ کیٛازِ؟ أمِس چھُ پتہ، اگر نَے بہٕ غذا کھٮ۪مہٕ، فُڈ کھٮ۪مہٕ، مےٚ کیٛاہ گژھِ؟ جسم گژھِ کمزور، بہٕ گژھٕ بٮ۪مار۔ اَتھ چھِنہٕ أمِس وَننٕچ ضوٚرَتھ۔ مگر بیٛاکھ چھُ آسان روح، سُہ چھُ کہِ یہِ دیٖنی تربیت، دیٖنی تعلیٖم، اسلٲمی ادارٕ، یِم چھِ کُس غذا فراہم کران؟ یِم چھِ روحُک غذا فراہم کران۔ اور ییٚمِس منٛز روح زِندٕ چھُنہ، تٔمۍ سۭتۍ چھُ جسم زِندٕ۔ اگر روح موٗدمُت اوس، جسم آسہِ زِندٕ، سُہ جسم چھُنہٕ فٲیدٕ، سُہ جسم چھُ تیٚلہِ گُپنَس تہِ آسان۔ ہے، چھُنہ گُپنَس تہِ جسم آسان، مگر تٔمِس نِش چھا حٲصِل کینٛہہ؟ أسۍ چھِ تٔمِس نِش کانٛہہ توقع کران؟ أسۍ چھِ تۄہہِ نِش توقع کران، نہیں، آپ ایک ایسے، یعنی، انسان ہو، سوچ سمجھنے والے انسان ہو، آپ میں روح زندہ ہے، آپ میں فکر ہے، تو ہم آپ سے یہ توقع کریں گے۔ ومتعۃ النفس، بیٚیہِ چھِ نفسٕچ لذت اَتھ منٛز۔ تُہۍ وٕچھِو، ییٚلہِ تُہۍ انشاءاللہ یِم چیٖزن پٮ۪ٹھ عمل کٔرِو نا، تُہۍ وٕچھِو تۄہہِ کوٗتاہ سکوٗن میلہِ۔ وٕنکیٚنَس چھُ مغربس پرٛٮ۪تھ کانٛہہ چیٖز ایویلیبل۔ اَسہِ چھِ ییٚتہِ پریشٲنی، اَسہِ چھُنہٕ وٕنہِ تہِ، اَسہِ چھِ تِم پرٛٲنۍ چیٖز وٕنہِ تہِ، روٹی کپڑا اور، اَسہِ چھِ تِمے ضروٗریاتِ زندگی وٕنہِ تہِ ییٚتہِ۔ مغربس منٛز چھَنہٕ یہِ پریشٲنی۔ تَتہِ چھِ تِم وَنان، پیور ایئر دِیِو سا اَسہِ۔ تِم چھِ وَنان، یہِ حظ یہِ اینوارمنٹلی ڈِزاسٹر مہ سا کٔرِو اَسہِ۔ مطلب، تِمن چھُ روٹی کپڑا مکان برونٛٹھ کُن، تِم چھِ ڈیولپڈ کنٹریز۔ مگر ایک چیز ان میں کمی ہے یا مفقود ہے، وہ کیا ہے؟ ان کے پاس سکون نہیں ہے۔ پیسہ بہت ہے، ڈیولپڈ ہے، تمام ٹیکنالوجی ہے، ترقی ہے ان کے پاس، IT کا دور ہے ان کے پاس، ہم سے، بلکہ میں کہوں گا، 50 سال پہلے ہے، 50 سال آگے ہے۔ أسۍ واتو وۄنۍ 20، 30 وُہٕرۍ تور۔ ییٚتٮ۪تھ وٕنکیٚس مغرب چھُ، مگر مغربس چھُ اکھ چیٖز مفقوٗد، وہ ان کے پاس سکون ہے۔ کیوں؟ وہاں فیملی سسٹم بالکل ڈیٹیریوریٹ ہے، وہاں اللہ سے تعلق بالکل ختم ہو چکا ہے۔ اور ییٚلہِ نہٕ رۄبس سۭتۍ تعلق آسہِ، فیملی سسٹم آسہِ، جیسے ابھی ہم نے کہا میاں بیوی کا تعلق، یہِ چھُ قلبی سکوٗن، روحٲنی سکوٗن، ذہنی سکوٗن۔ نتیٖجہٕ کیٛاہ نیرِ؟ یِتھِس اِنسانَس چھُنہٕ آسان اطمینان۔ تۄہہِ چھُو زیادٕ یِوان سمجھ کورٮ۪ن۔ تُہۍ چھِو وَنان، بہٕ کَرٕ پارِ منٛز زِندگی بسر، مگر سکوٗن گژھِ آسُن۔ چھِنہ وَنان؟ بٔڑۍ مکان کیٛاہ کَرَن؟ بٔڑۍ گاڑِ کیٛاہ کَرَن؟ اگر مےٚ رۄبہِ ہیوٗ مکانٕے آسہِ، مگر گژھِ کیٛاہ آسُن؟ تو یہ سکون کب ملے گا آپ کو؟ جب آپ شریعت پہ عمل کریں گے۔ تۄہہِ چھا حظ کینٛہہ وَنُن؟ قال تعالی۔ بہٕ اوسُس تی وَنان تۄہہِ۔ مےٚ کوٗتاہ ٹایم چھُ وۄنۍ؟ ٹھیٖک حظ، ییٚکیٛاہ مےٚ مۄکلٲو مُقدِمہ، بہٕ پَرناو یُتُے تیٚلہِ۔ ومادة هذا المقرر، دَپان یُس اَسہِ یہِ سیلبس، یہِ کِتاب کٔر نا اخذ، مستفاد من مصادر تشریع الاسلام، یہِ چھُ ماخوذ اسلٲمی مصادرو منٛز۔ وٕچھِو، اَکھ گوٚو کہِ بہٕ سونٛچہٕ عقلہٕ سۭتۍ۔ ییٚتہِ ؤتھۍ مغربس منٛز بٔڑۍ بٔڑۍ فلاسفٲرٕز، بٔڑۍ بٔڑۍ ساینٹسٹٕز، بٔڑۍ بٔڑۍ تھنک ٹینکس، انٹلیکچوَلز۔ تِمو دوٚپ، أسۍ دِمو اِنسٲنی مسٲیلن عقلہِ سۭتۍ جواب۔ جیسے برٹرانڈ رسل ایک فلسفی تھا، کیونکہ میں نے یہ پڑھا ہے، تو وہ برٹرانڈ رسل ایک بڑے فلسفی تھے جو دور جدید کے، بلکہ اس کو کہتے ہیں فادر آف ماڈرن فلاسفی۔ تٔمۍ ووٚن نیران نیران مرنہِ، دوٚپُن، I am a philosopher of no philosophy۔ آ سمجھ؟ تہِ کیٛاہ گوٚو؟ یعنی أمۍ دَپیو، عقلہِ سۭتۍ دِمہٕ بہٕ اِنسٲنی مسٲیلن حل۔ أمۍ لاجیو عقلہِ سۭتۍ دیُن، لاسٹ روٗد تہِ مسلہٕ تٔتنی، عقل ہیٚچ نہٕ دِتھ جواب۔ سُے گوٚو I am a philosopher of no philosophy۔ مےٚ کیٛاہ دیُت خلقن؟ ییٚلہِ نہٕ مےٚ تِہنٛدٮ۪ن مسٲیلن ہُنٛد حل دیُت کِہیٖنۍ، میون فلسفہٕ کتھ لوٚگ؟ یہی مسئلہ ہے۔ عقل سے ہمارے فلسفے، عقل سے ہماری ضروریات، عقل سے ہمارے مسائل حل نہیں ہوں گے۔ اگر مسائل حل ہوں گے تو وہی حل کرے گا جس نے ہم کو بنایا۔ سُہ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ، سۄ گٔے شریعت۔ شریعتٕے ہیٚکہِ سانٮ۪ن مسلن ہُنٛد حل کٔرِتھ۔ من کتاب، سُہ میلہِ اَسہِ قرآن سۭتۍ، و سنہ، بیٚیہِ میلہِ حدیث سۭتۍ، و اجماع و قیاس۔ یِم چھِ پتہٕ آسان مصادر، یِمن چھِ وَنان مصادر شرعیہ۔ قال تعالیٰ، رب وَنان قرآنس متعلق، ولو كان من عند غير الله، اگر یہِ قرآن آسہِ ہا نا کٲنٛسہِ غیر اللہ سٕنٛدِ طرفہٕ، لوجدوا فيه اختلافا كثيرا، تیٚلہِ لٔبِو تُہۍ یَتھ قرآنس منٛز واریاہ اختلاف، مگر قرآنس منٛز چھُنہٕ اختلاف۔ اور یہِ تہِ چھُ دلالت کران کہِ یَتھ کائناتس چھُ صرف اکھ کریٹر، اللہ وحدہ لا شریک۔ امہِ پتہٕ چھُ شیخ کران ذکر، مےٚ کیٛاہ اوٚن۔ لقد انتهج فيه ذكر الحكم بالدليل، مےٚ ہسا کوٚر یَتھ منٛز اختیار، مےٚ یۄس تہِ کتھ أنۍ نا، مےٚ یُس تہِ چیپٹر اوٚن نا، مےٚ یۄس تہِ کتھ چھِ وَنٕنۍ یا فقہی کانٛہہ مسلہٕ، مےٚ دِژ تَتھ پٔتۍ کِنۍ دلیل۔ ہواہس منٛز ووٚن نہٕ مےٚ۔ اور یہی ہم بھی چاہتے ہیں، ہم کوئی مسئلہ جاننا چاہتے ہیں لیکن دلائل سے۔ اَسہِ گژھِ دلیل پتہ آسٕنۍ۔ بہٕ اگر وَنان چھُس وضوٗوَس منٛز چھُ یہِ فرض، کیٛازِ؟ بہٕ اگر دَپان چھُس نٮ۪مازِ منٛز چھُ یہِ شرط، کیٛازِ؟ اس کی دلیل کیا ہے؟ شیخن چھِ کٔرمٕژ تِم دلیل تہِ ذکر۔ وفق منهج مقرر من قبل، یُس زن پتہٕ اَسہِ سیلبس چھُ دیُتمُت وزارت تعلیٖمن، منسٹری آف ایجوکیشنن۔ والرؤية في ذلك مستوفاة، پتہٕ چھِ بیٚیہِ تی وَنان، دَپان یَتھ منٛز ہسا تھوٚو مےٚ خیال، اور یہِ چھُ آسان بڑٕ اہم۔ ییٚلہِ سیلبس چھُنہ آسان مُقرر کَرُن، کٲنٛسہِ کانٛہہ کِتاب پَرناوٕنۍ، کِتاب پَرناونَس منٛز کیٛاہ گژھِ وٕچھُن؟ کٲنٛسہِ کانٛہہ کِتاب پَرناوٕنۍ، کِتاب پَرناونَس منٛز کیٛاہ چھُ وٕچھُن؟ ترٛےٚ چیٖز چھِ وٕچھِنۍ۔ کٔژ چیٖز؟ نمبر 1، العلمی و ذہنی و زمانی۔ اَتھ چھُ وٕچھُن یُس مےٚ برونٛہہ کَنہِ سٹوٗڈنٛٹ چھُ، أمۍ سٕنٛز علمی لیول کیٛاہ چھُ، یہِ کوٗتاہ ہیٚکہِ گرٛیسپ کٔرِتھ، یہِ کوٗتاہ ہیٚکہِ انڈرسٹینڈ کٔرِتھ، ازبر کٔرِتھ۔ نمبر 2، و ذہنی، أمۍ سُنٛد انٹلیکٹ کیٛاہ چھُ، أمۍ سُنٛد ذہن کیٛاہ چھُ۔ آو سمجھ؟ اور نمبر 3، و زمانی، حالات کیٛاہ چھِ۔ گوٚو کانٛہہ تہِ سیلبس، کانٛہہ تہِ کِتاب، یہِ گژھِ آسُن أمِس طالب یا طالبہ سٕنٛدِ ذہن اعتبار، فکر اعتبار، علمہِ چہِ مرتبہ اعتبار۔ یہِ کتھ کلاسس چھِ؟ أسۍ زن دِمو نرسری ہٕنٛدِس ٹینتھُک سیلبس، ٹینتھٕ کِس دِمو نرسری ہُنٛد سیلبس۔ یہِ چھُنہ ظُلُم؟ یہِ شوٗبہِ نہ پننِس پننِس سٹیجس منٛز پنٕنۍ پٲٹھۍ آسان۔ گۄڈٕ چھِ بچس ہیٚچھناوان الفابیٹس، A B C، پتہٕ چھِ نیکسٹ کلاسس منٛز واتان KG، kinder گارڈنس منٛز، پتہٕ کیٛاہ چھِ ونان؟ رلاو سا وۄنۍ، یہِ چھُ بناوان A P P L E۔ پتہٕ چھِ أمِس تھٲڈ سٹیج واتان، پتہٕ چھِ أمِس سینٹنس دِوان، this is a۔ یہِ کیٛازِ کران یہِ سٹیج وایز؟ کیٛازِ مرحلہٕ وٕچھِتھ۔ یِتھَے پٲٹھۍ چھُ کانٛہہ تہِ سیلبس، کانٛہہ تہِ کِتاب، اَتھ چھُ آسان وٕچھُن گۄڈٕ سٹوٗڈنٛٹ سُنٛد مرحلہٕ، أمۍ سُنٛد لیول کیٛاہ چھُ۔ نمبر 2، پتہٕ اُہُنٛد انٹلیکٹ، اُہُنٛد ذہن کیٛاہ چھُ، یہِ کوٗتاہ ہیٚکہِ گرٛیسپ کٔرِتھ، انڈرسٹینڈ کٔرِتھ۔ اور نمبر 3، حالات۔ حالات کیٛاہ چھِ تقاضہٕ کران، مےٚ کم مسٲیِل چھِ أمِس پرناوٕنۍ، مےٚ کیٛاہ چھُ أمِس ییٚتہِ دیُن۔ تُہۍ کۭتیاہ چھِو یِوان یور؟ کٔژَن دۄہَن چھِو یور یِوان تُہۍ؟ ہفتس منٛز اَکہِ دۄہ یِوان۔ کینٛہہ ادارٕ چھِ، تِم چھِ 24 گھنٹہٕ۔ کینٛہہ ادارٕ چھِ، تِم چھِ ڈیلی روٹیٖنس منٛز، یعنی صُبحٲے 9 بجہِ پٮ۪ٹھ شامس 4، جیسے کُلیہ چھُ اَسہِ بناتن خٲطرٕ۔ یہِ چھُ ہفتس منٛز اکھ کلاس، مگر یہِ چھُ اَکوے کلاس۔ یہِ چھُنہ ہفتس منٛز، بظٲہِر چھُ اَکوے کلاس۔ اَسہِ کِتھ پٲٹھۍ چھِ گژھان انٹریکٹ ییٚتٮ۪ن مُباشرتاً ہفتس منٛز اَکہِ لٹہِ؟ مگر یہِ کیُتھ گژھِ کلاس آسُن؟ یہِ گژھِ پوٗرٕ ہفتُک روٹیٖن ذِکِر کرُن، یِتھ پٲٹھۍ جُمعہ چھُ آسان۔ مولوی صٲب ییٚلہِ جمعہ پرنایہِ، یہِ کیٛاہ گژھِ آسُن ذہنس منٛز؟ پوٗرٕ ہفتس کیٛاہ چھُ میانٮ۪ن مقتدین پروگرامنگ؟ مگر مولوی صٲب کیٛاہ ونان؟ سۄے شالہٕ دٔلیٖل، تِمے کرامت شریف، تِمے دٔلیٖل۔ پتہٕ چھُ آسان ہُم تہِ آسان ہفتس تٔتھۍ سۭتۍ، ہا؟ عجیٖب معاملہٕ۔ یہِ خطبہ جمعہ چھُ آسان پوٗرٕ ہفتٕچ پلاننگ کیٛاہ گژھِ لُکھ کرٕنۍ۔ لیکن بہرحال، اللہ تعالیٰ کٔرِن رحم وۄنۍ۔ یِتھے پٲٹھۍ چھُ تۄہہِ، یہِ چھُ پوٗرٕ ہفتُک سیلبس، ہفتس کیٛاہ چھُو تۄہہِ پرُن، ہفتس کیٛاہ چھُو تۄہہِ کرُن، اکہِ دۄہ پٔرِتھ۔ تو وہی کہتے ہیں، کہتے ہیں، وتوخی دقة التعبیر ووضوح الفکرہ۔ یتھ منٛز کیٛاہ کوٚر مےٚ؟ مےٚ گٔے کینٛہہ تعبیٖر، کینٛہہ چھِ آسان تِم ٹرمز یِم نہٕ عام چھِ یِوان سمجھ کِہیٖنۍ، یِم ٹرم کٔر مےٚ واضح کرنٕچ کوٗشِش۔ مےٚ دوٚپ، نہ، تۄہہِ گژھِ نہٕ مُشکلات گژھٕنۍ کینٛہہ۔ وۄنۍ چھُس بہٕ مزیٖد کران، بہٕ چھُس عربی پٮ۪ٹھ کران کٲشُر تُہٕنٛدِ وضاحت خٲطرٕ، ورنہ نتہٕ چھِ یہِ پرناوٕنۍ کِتھ پٲٹھۍ؟ مگر أسۍ کیٛاہ چھِ؟ أسۍ چھِنہ کٲشِرۍ، لہذا چھِ تَوَے پرناوان کٲشِرۍ پٲٹھۍ۔ وجودة الأسلوب، بیٚیہِ چھُ عمدگی سان۔ وٕچھِو، آز وٕچھِو تُہۍ، آز چھُ ریٖلزَن ہُنٛد زمانہٕ، چھُنہ؟ وقت اکھ اوس، ییٚلہِ نفر اوس وٕچھان ٹیسٹ میچ، پانٛژن دۄہن ہُنٛد ہا کرکٹ۔ مےٚ چھِ تِتھۍ تہِ افراد پتہ، تِم ٲسۍ پانٛژن دۄہن وٕچھان ٹیسٹ۔ پتہٕ وٕچھِو تُہۍ، یِمن باسے نا کہِ دۄہ کھۄتہٕ دۄہ مۄکلے انٹرسٹ، یِمو اوٚن کیٛاہ؟ ون ڈے، 50-50 اوٲرٕز۔ بہٕ چھُسو وَنان یہِ کرکٹ دُنیہٕچ تۄہہِ کَتھ۔ پَتہٕ ییٚلہِ یِمَن باسیو نہ، نا، کَم ہا گوٚو، وۄنۍ کیٛاہ اوٚنُکھ؟ وۄنۍ اوٚنُکھ 20-20۔ اور اَتھ چھِ زیادٕ، کیٛازِ؟ تِکیٛازِ لُکَن ہُنٛد یُس زَن اٹینشن، سپین آف اٹینشن چھُنہ، یہِ چھُ کَم گژھان۔ اور اَسہِ چھُ آز، بہٕ چھُس وَنان، آز چھُ ریٖلزَن ہُنٛد زمانہٕ۔ آز اگر کانٛہہ نفر چھُنہ سوشل میٖڈیا چلاوان، یہِ ہیٚکہِ نہٕ زیادٕ کھۄتہٕ زیادٕ أکِس پوسٹَس پٮ۪ٹھ 5 مِنٹ دِتھ۔ زیادٕ آسہِ أمِس سپین آف اٹینشن کۭتِس کالَس روزِ؟ 5 مِنٹ بعد چھُ یِوان یہِ تنٛگ۔ کیٛازِ أمِس چھُ ریٖلٕے چھِنہ آسان سکرول کران۔ چھُنہ یورٕ بۄنہٕ آسان کران۔ دۄہَس چھِ أمِس یِہوٚے کٲم۔ یہِ بَنیو نہ وۄنۍ مِزاج اَکھ، یعنی کم اٹینشن۔ اَسہِ تہِ چھُ کوٗشِش کَرٕنۍ نٔیِس اسلوٗبَس منٛز، کم کم أمِس نٔے جدیٖد اسلوٗبَس منٛز دیٖن سمجھاوُن۔ تَوَے گژھن سٲنۍ علماء لۄکچہِ لۄکچہِ کلپہٕ بَناونہِ۔ أسۍ کیٛازِ بَناوان تِم شارٹ کلپہٕ، اٹریکٹِو کلپہٕ؟ پٮ۪ٹھٕ پٮ۪وان تَتھ ہیوٗمن وایِس تہِ پٔتۍ کِنۍ تھاوٕنۍ۔ مےٚ چھُ تجرُبہٕ کوٚرمُت، ییٚلہِ سٲنِس گرُپَس پٮ۪ٹھ چھُنہ کھسان لۄکُٹ کانٛہہ، تَتھ چھِ آسان واریاہ زیادٕ وِوٕز۔ ییٚلہِ درس چھُنہ آسان گنٹُک یا 2 گنٹُک، واریاہ کمو چھُ آسان سُہ درس، گۄڈٕنِچ کلپ چھِ آسان ساروی وٕچھمٕژ۔ گوٚو سپین آف اٹینشن گٔے کم آز۔ تَوَے چھُ شیخ تہِ کران ذِکِر، دَپان اَسہِ گژھِ آسُن اسلوٗب، ییٚلہِ أسۍ کانٛہہ چیٖز پرناوو، ہیٚچھناوو، یہِ گژھِ آسُن جدیٖد طرزس منٛز۔ بلکہِ یُس یہِ بورڈ چھُنہ، یہِ کَرُک طریٖقہٕ چھُ وۄنۍ؟ یہِ چھُ ٹریڈِشنل طریٖقہٕ۔ گۄڈٕ ٲسۍ لیکھان تِم ژِنہِ سۭتۍ، چاک ٲسۍ نا، سفید چاک، کرٛہُن اوس آسان بورڈ، خبر تۄہہِ چھِ یاد؟ مےٚ چھُ لیوٚکھمُت تِتھ پٲٹھۍ حظ۔ پَتہٕ آیہِ نوٚو وایِٹ بورڈ، وۄنۍ مۄکلے یِم تہِ، وۄنۍ چھِ کم۔ وۄنۍ چھِ ہُم بورڈ یِمن پٮ۪ٹھ أتنی چھِ، اَصٕل چھِ تِمے کرنہِ۔ کیٛازِ أسۍ گژھو دۄہ کھۄتہٕ دۄہ آسٕنۍ جدیٖد ٹیکنالجی ہُنٛد استعمال کران۔ لیکن أسۍ چھِ بہرحال غریٖب۔ وسهولة العبارة، بیٚیہِ یۄس تُہۍ عبارت کٔرِو نا، عربی کانٛہہ لفظ، یہِ گژھِ آسٕنۍ آسان۔ اَصٕل کیٛاہ چھُ مقصد؟ مقصد چھُ، مےٚ چھُ ترٛاوُن تۄہہِ پٮ۪ٹھ روب، اَسہِ چھُ تَگان عربی کَرُن، اَسہِ چھُ تَگان عربی سَمجھُن۔ مقصد کیٛاہ؟ مقصد گوٚو، اَسہِ گژھِ کَتھ یِنۍ سَمجھ۔ یِتھَے پٲٹھۍ چھُ آسان خطبہ جمعہ۔ مقصد چھُ خطیٖبَس کٔمِس گژھِ یِنۍ کَتھ سَمجھ؟ لُکَن۔ أمِس چھُنہٕ سُہ روب داب خٲطرٕ عربی پَرُن۔ اَیوہ۔ وحرص على بيان سماحة هذا الدين، بیٚیہِ تَرِ فِکرِ کہِ یَتھ دیٖنَس منٛز کۭژاہ چھِ وُسعت تھٲومٕژ رۄبَن۔ ییٚلہِ تُہۍ یہِ پٔرِو نا اِنشاءاللہ فِقہ، تۄہہِ نَنہِ کہِ دیٖنَس منٛز کۭژاہ آسٲیِش۔ اَسہِ چھِ بظٲہِر باسان، ییٚلہِ کٲنٛسہِ چھِنہ وَنان، ہے، دیٖنَس پٮ۪ٹھ پَکو، دَپان مُشکِل چھُ۔ ییٚلہِ دیٖنَس پٮ۪ٹھ تُہۍ پٔکِو نا، تُہۍ وٕچھِو ساروی کھۄتہٕ آسان۔ گۄڈٕ گۄڈٕ چھُ حجاب کَرُن کوٗتاہ مُشکِل باسان۔ گرم، باقٕے چیٖز، پَتہٕ کیٛاہ وَنان، ہُہ چیٖز۔ پَتہٕ ییٚلہِ تُہۍ گٔژھِو نا عادتَن، تُہۍ وٕچھِو، تۄہہِ باسہِ نہٕ کِہیٖنۍ۔ تۄہہِ باسہِ نہٕ کانٛہہ یہِ مسلہٕ، بلکہِ تۄہہِ یی نہٕ اَمہِ وَرٲے پَتہٕ۔ یِتھَے پٲٹھۍ کٲنٛسہِ ؤنِو، تٔمِس یُس نہٕ نٮ۪ماز پَران، دَپٮ۪س نٮ۪ماز پَر، تٔمِس چھِ باسان قیامت۔ مگر یُس یہِ نٮ۪ماز پَرَن وول چھُ، تٔمِس چھِ باسان اَمہِ وَرٲے قیامت۔ تٔمِس چھُ اَکھ رکعت ترٛاوٕنۍ باسان، اَکھ وقت ترٛاوُن باسان، بالکل آیہِ قیامت۔ ییٚلہِ أسۍ یہِ بَناوو الحمدللہ یہِ روٹیٖن۔ اچھا، اَمہِ پَتہٕ چھِ یہِ کَران ذِکِر، کہتے ہیں کہ إذا طبقت جميعها عادت على الأمة بالسعادة۔ اگر أسۍ یہِ دیٖن نٲفذ کرو نا، یُس أسۍ پران چھِ، یوٗتاہ أسۍ پران چھِ، پننِس پانس پٮ۪ٹھ نٲفذ کرو، بالسعادة دينها ودنياها، أسۍ چھِ دُنیاہس منٛز تہِ تیٚلہِ کامیاب، أسۍ چھِ ٲخرتس، یتھ أسۍ ونان چھِ سعادت الدارین۔ دار چھِ ونان گرس، دۄشوٕنی گرن منٛز چھِ خۄشبختی، دۄشوٕنی گرن منٛز چھِ أسۍ کامیاب، ییٚلہِ أسۍ کتھ پٮ۪ٹھ کرو عمل؟ دیٖنس پٮ۪ٹھ۔ یوٗت أسۍ دیٖنس پٮ۪ٹھ عمل کرو، تیٚلہِ چھِ أسۍ دۄشوٕنی دُنیاہن منٛز کامیٲبی۔ فعلى كل طالبة، لہذا وۄنۍ چھُو تۄہہِ نصیحت، اے فیمیل مؤنث اکھ طالبہ، الاہتمام بهذا المقرر، یعنی سیلبسس سۭتۍ نرمی کرکھ، لینینسی کرکھ، سہوٗلت سمجھکھ، بلکہِ یہِ کٔرزِ، یتھ دِزِ بڑٕ اٹینشن، بڑٕ غورٕ سان پٔرزِ، محنت کٔرزِ اتھ پٮ۪ٹھ۔ وحسن الاستفادة منه، یوٗتاہ بہتریٖن طریٖقس منٛز ژےٚ تگی نا فٲیدٕ یتھ تُلُن، فٲیدٕ تُلزِ۔ بلکہِ اُستاد چھُ کِتھ پٲٹھۍ پرناوان؟ تۄہہِ وٕچھِتھ۔ اگر تُہۍ یِیِو محنت کٔرِتھ، تۄہہِ نِش آسن سوالات، اُستاد کرِ تیٖژ محنت۔ ییٚلہِ تُہۍ تہِ دٔپِو نہ حظ کِہیٖنۍ چھُ، اُستاد تہِ کیٛاہ وَنان پَتہٕ؟ دَپان تَتہِ تہِ کُس پرٛژھِ؟ بہٕ یہِ تِمن وَنہٕ تہٕ تِم دِن تَتھ۔ تھاوَکھ لٲگِتھ صلی اللہ علیہ یا سۭتۍ دُہنَس گٲنٛٹَس، پَران چھُ اوٗرۍ۔ لاسٹَس چھُ مےٚ پَتہٕ وَنُن، آز مۄکلیو نہٕ موضوٗع کینٛہہ، موضوٗع چھُ بَڑٕ وسیع۔ اگر اللہ تعالیٰ ہَن دیُت اِجازت، آیندٕ ہفتہٕ آسہِ بیٚیہِ تہِ یِہوٚے موضوٗع۔ یہِ چھُ آسان لاسٹٕچ سطر۔ مےٚ ہیوٚک نہٕ آز موضوٗع بیان کٔرِتھ۔ 2 گھنٹس اوس یہِ مذاق کران لُکن سۭتۍ۔ 2 گھنٹس توٚگ نہٕ أمِس پنُن موضوع واضح کرُن۔ پتہٕ چھِ لاسٹس یہِ شکایت کران، وقتٕے آو نہٕ، وقت اوس کم، لہذا آیندٕ کرو کوٗشش بیٚیہِ یہِ موضوع۔ ہے، عجیٖب معاملہ ہے۔ بہٕ چھُس دپان، یِتھِس خطیٖبس گژھن کوڑٕ دِنۍ، یُس یُتھ مذاق کرِ لُکن سۭتۍ۔ 2 گھنٹس پٔرِتھ تہِ چھِ ونان، مےٚ آو نہٕ آز وقتٕے۔ یہِ چھِ پلاننگ آسان، یہِ چھُ وٕچھُن حالات کیٛاہ چھِ، مےٚ کیٛاہ چھُ یِمن دیُن۔ والبحث عن اسرارہ، بیٚیہِ لگن اَسہِ پتہ انشاءاللہ ییٚمہِ دیٖن چہِ حکمت کیٛاہ چھِ۔ أسۍ چھِ منٛزٕ وٕچھان ظٲہِر پہلو، مگر اَسہِ چھِ وٕچھِنۍ حکمت۔ مثال کے طور پہ وراثتُک مسلہٕ چھُ اَسہِ۔ قرآن مجید چھُ وَنان، "یوصیکم اللہ فی اولادکم"، اللہ تعالیٰ چھُو تۄہہِ حُکُم کران شُرٮ۪ن ہٕنٛدِس بارس منٛز۔ یعنی یہِ چھُ مورث، یِمن وَنان، یِم زَن یِم چھِ آسان مورث۔ پَتہٕ چھُکھ وَنان، "للذکر مثل حظ الانثیین"، مردس دِیِو دۄن زَنٮ۪ن ہُنٛد۔ مردس کیٛاہ دِیِو؟ مطلب، یہِ دۄن زَنٮ۪ن تَرِ نا وراثت، تہِ کٔمِس تَرِ؟ أکِس مردس۔ آز چھِ فیمنسٹ سونٛچِکۍ یِم زَن چھِ انفیکشن لد آسان، تِم چھِ وَنان، یہِ کیٛاہ؟ اَتہِ ہے ظُلُم۔ اَتہِ کیٛازِ مردس زٕ حصہٕ تہٕ کورِ اَکوے حصہٕ، أکِس زَنہِ اَکوے حصہٕ؟ تو اس سے ہمیں پتہ چلے گا، جب ہم اس کو ڈیٹیل پڑھیں گے نا، پھر آپ دیکھیں گے کوئی ظلم نہیں۔ یہ حکمت پہ مبنی ہے، یہ اسرار پہ مبنی ہے، یہ مصلحت پہ مبنی ہے، کوئی ظلم نہیں۔ مگر یُس یہِ دوٗرِ دوٗرِ وٕچھِ نا، أمِس چھِنہٕ شریعت پٔرمٕژ کِہیٖنۍ، یہِ چھِ کران طعنہٕ یِمنٕے چیٖزن پٮ۪ٹھ۔ یہِ دَپان، ہے نہ حظ، اسلامس منٛز چھُ، تَتہِ چھُ ظُلُم۔ کیٛازِ چھُ ظُلُم؟ اَسہِ چھِ وراثت تھٲومٕژ أڑٕے۔ اَسہِ کیٛازِ أڑٕے؟ أسۍ ہے برابر چھِ شریٖک مردس، اَسہِ کیٛازِ نہٕ برابر وراثت؟ پھر جب ہم اس کے احکام پڑھتے ہیں نا یا پڑھاتے ہیں، پھر ہمیں پتہ چلتا ہے کہ اس میں پیچھے کون سی حکمت کار فرما ہے۔ اچھا، واحترام، بیٚیہِ احترام۔ ففیہ الآیہ والحدیث، دَپان یَتھ منٛز چھِ أسۍ قرآن چہِ آیات، حدیث وغیرہ أنۍمٕتۍ، تہٕ یِم دیٖن تہٕ دُنیا اعتبار چھِ مُفیٖد، تِم چھِ أسۍ کٔرمٕتۍ ذِکِر۔ وعلی المعلمہ، وۄنۍ یۄس یہِ پرنایہِ، اَصٕل گژھِ تۄہہِ کۄس پرناوٕنۍ؟ وۄنۍ چھِ أسۍ مجبوٗر، کیونکہ ایسی معلمہ نہیں ہے جو یہ چیزیں پڑھائے، تو یا کمی ہے ابھی، اتنی نہیں ہے جتنی ہونی چاہیے۔ بہٕ چھُس اکھ سونٛچ سۭتۍ تھاوان، بہٕ چھُس دَپان، جتنے چراغ اتنی روشنی۔ بہٕ چھُس نہٕ وَنان ییٚتٮ۪تھ کٔرِو ژونٛگ ژھٮ۪تہٕ تہٕ ہُتٮ۪تھ زٲلِو۔ بہٕ چھُس دَپان ییٚتٮ۪تھ تہِ زٲلِو، ہُتٮ۪تھ تہِ زٲلِو، گرٕ گرٕ زٲلِو یہِ۔ یہِ چھُ علمُک ژونٛگ، یہِ کیٛاہ چھُ زالُن؟ یہِ چھُ گرٕ گرٕ زالُن۔ حسد مہٕ کٔرِو۔ یَتھ منٛز کٔرِو کمپٹِشن، رشک جس کو ہم کہتے ہیں۔ دٔپِو، یہِ اگر برونٛٹھ کُن گوٚو، بہٕ تہِ گژھٕ أمِس برونٛٹھ کُن، مگر پرفارمنس۔ وۄنۍ حظ نہٕ کینٛہہ، بہٕ ژھٕنہٕ اِدارٕ بنٛد کٔرِتھ تہٕ پتہٕ کرو أسۍ یِتھ پٲٹھۍ۔ یہِ چھُ غلط سونٛچ۔ توے چھُ شیخ تہِ ییٚتہِ ذِکِر کران، دَپان یَتھ منٛز ہسا کرِ اکھ معلمہ، کیونکہ آپ ہی آگے مستقبل کی معلمہ ہو نا، آپ ہی نے اپنے اپنے علاقوں میں پڑھانا ہے نا، تو تُہۍ کیٛاہ کٔرِو کٲم، هذا المقرر حقہ، سُہ تہِ کرِ ییٚمہِ کِتابہِ ہُنٛد حق ادا۔ اُستاد چھُنہٕ محض اُستاد، یہِ دیٛانایہِ نرٮ۪ن زنٛگن مۄٹھ، سُہ مۄکلیو۔ آز تُلنس أتنی ویٖڈیو تہٕ سوزنس ایجوکیشن ڈپارٹمنٹس منٛز۔ اگر گورنمنٹ ٹیچر اوس تہٕ برخاست أتنی، ٹرمینیٹ أتنی۔ نہیں، معاملہ یہ ہے کہ اکھ اُستاد گژھِ پننہِ کِتابہِ ہُنٛد حق کرُن ادا۔ أمۍ گژھِ آسُن تیٲری کٔرِتھ آمُت۔ یہِ گژھِ نہٕ آسُن تۄہے ؤنِو پیج نمبر کیٛاہ ہو، ہُہ چھُنہ تیُتھ آسان۔ وۄنۍ کیٛاہ پَرو ییٚتہِ؟ لاگہِ اورٕچ یورٕچ کَتھ، اَتہِ آسہِ نہٕ پَتہٕ۔ بیٚیہِ چھُ آسان یہِ ٹاپِک، بیٚیہِ چھُ آسان یہِ درس چھُ آسان فِکسٕڈ۔ یَتھ چھُ 24 کلاس یا 22 کلاس، یہِ گژھِ 22 کلاسَن منٛز کِتاب۔ وۄنۍ چھےٚ تۄہہِ یِوان تنٛگ، وۄنۍ چھِ أمۍ کوٗتاہ پَرنٲے آز۔ اَسہِ تہِ چھِ آسان نظر، اَسہِ کوٗتاہ چھُ ٹارگیٹ۔ 24 آتھوارَن منٛز چھِ أسۍ کِتاب مۄکلاوٕنۍ۔ تہٕ اس اعتبار سے۔ بیٚیہِ چھُنہٕ یہِ اَکہِ دۄہ کلاس آسان کینٛہہ، مےٚ ووٚن تۄہہِ اوٚتامی۔ یہِ چھُ آسان 7 دۄہَن ہُنٛد، اسی لیے ہم زیادہ پڑھاتے ہیں اس دن۔ وۄنۍ تنٛگ یِیِو، ایوا، زِ أسۍ چھِ وَنان۔ وتوسیع ثقافتها تجاه، بیٚیہِ وٕچھِو پَنُن کلچر۔ اَسہِ اوس اوترٕ اَکھ لٔڑکہٕ، سُہ چھُ پاکِستانُک۔ تٔمِس کوٚر اللہ تعالیٰ ہَن، سُہ اوس گۄڈٕ شوبیزُک نفر۔ سُہ اوس فیشنیبل وغیرہ یِم چیٖز، بَڑٕ ایلیٖٹ فیملی ہُنٛد۔ تٔمِس ٲس پرٛٮ۪تھ کانٛہہ فیسلٹی۔ پَتہٕ کوٚرُس رۄب العالمیٖنَن ہدایت، سیٖنہٕ کھوٗلنَس، آو کُکُن۔ وۄنۍ چھُنہ یہِ ضروٗری آسان، یُس ہُتہِ اوس نہ یہِ موٹِویشنل سپیٖکر، ہُتہِ اوس اِنفلنسر، یہِ آو نہ ضروٗری دیٖنَس منٛز، یہِ تہِ کیٛاہ بَنہِ ییٚتہِ؟ یہِ چھا وَنان ییٚتہِ؟ یہِ بیوٗٹھ یکدم کُرسی پٮ۪ٹھ تہٕ لوگُن درس، دوٚپُن، نِشٲنۍ وِشٲنۍ بِدعت، خُرافات، پیالس ترٛاوُن سورُے ضایع۔ آو سمجھ؟ لہذا گژھِ پتہ آسٕنۍ، کُس رسم چھُ شریعتس خلاف، کُس رسم چھُنہٕ شریعتس خلاف۔ آو سمجھ؟ یِتھے پٲٹھۍ ہٮ۪کو نہٕ أسۍ لگٲیِتھ حُکُم، نہ حظ، ییٚمۍ پیالس ترٛوو تہِ چھِ حرام کٲم، ییٚمۍ یہِ حظ یہِ نِشٲنۍ کٔر تہِ چھِ حرام کٲم۔ نہیں، اس میں ہمیں پتہ ہونا چاہیے کہ کلچرل چیزیں کیا ہے، ثقافتی چیزیں کیا ہے، شریعت نے کس چیز سے منع کیا، کون سی چیز شریعت کے خلاف۔ تۄہہِ چھا پتہ یوگسلاویاہس منٛز کیٛاہ چھِ گژھان نکاح؟ تۄہہِ چھُ پوٚرمُت یہِ؟ یوگسلاویاہس منٛز چھِ گژھان لڑکہٕ وٕچھنہِ کورِ ہُنٛد گرٕ ہا۔ اَتہِ ییٚمہِ ساتہٕ یِمو کوٗر تہٕ لڑکہٕ وٕچھنہٕ، یہِ چھِنہ پتہٕ وَنان مٔنٛزِم یورٕ تِمو کیٛاہ ووٚنُے۔ یا چھِ پتہٕ دَپان جواب ؤنِو۔ تَتہِ چھُنہٕ آسان جواب واب کینٛہہ، نہ چھُ آسان تَتہِ مٔنٛزِم یور۔ تَتہِ چھِ ڈایریکٹ وٕچھنہِ لڑکن کوٗر، اَمہِ پتہٕ چھِ اَنان یہِ کورِ مول أمِس قہوٕ۔ اگر قہوَس اوس نہ کھنٛڈ، تیٚلہِ گوٚو آنکار۔ لڑکس کران آنکار، کورِ نہٕ، لڑکس کران۔ اگر نہٕ قہوَس اوس نہ کھنٛڈ کِہیٖنۍ نہٕ، تیٚلہِ گوٚو نکار۔ ہُمِس چھُنہٕ پتہٕ وَننٕچ ضوٚرَتھ آسان۔ ییٚتہِ چھُ وُنہِ گژھنٕے۔ ییٚتہِ چھُنہٕ یہِ مسلہٕ کینٛہہ۔ ییٚتہِ دِنس قہوٕ، أمِس لگہِ نہٕ پَیی کھنٛڈ اوسا کِنہٕ گژھِ اُلٹہٕ۔ ییٚتہِ نہٕ کھنٛڈ آسہِ ہا تہٕ سُہ نی ہُہ معنی۔ لیکن تَتہِ چھُ گژھان یہِ۔ ایسا ہے کہ کسی سوسایٹی میں ایسے کلچرز بھی ہیں۔ یہِ چھُنہٕ شریعتس خلاف تہِ، یہِ چھُ پنُن پنُن کلچر۔ لأنها به ممن يعلم الناس الخير۔ کیازِ کہِ اے معلمہ، اے استاد، ژٕ چھُکھ لُکن خٲر ہیٚچھناوَن وول، لہذا گوٚژھکھ ژٕ گۄڈٕنیتھ ییٚمہِ کِتابہِ ہُنٛد حق ادٲیگی کرُن۔ وممن يحتاج إلى سلاح العلم، اور ژٕ چھُکھ یِمن دِوان علمی ہتھیار۔ وٕچھِو، اَسہِ چھُ وٕنکیٚنَس دۄن محاذن پٮ۪ٹھ جنگ۔ اکھ گوٚو مٲدٲنی محاذس پٮ۪ٹھ جنگ، جیسے آپ دیکھتے ہیں امت مسلمہ کی حالت، اور کافر کس طرح، ظالم کس طرح ہم پہ ٹوٹ پڑا ہے۔ تتٮ۪ن چھِ تِم کیٛاہ چھِ کران کٲم، وہ اللہ کے پاس ہے، وہ چھوڑیں گے اسلامی حکومت، وہ چھوڑ دیجیے۔ بیٛاکھ چھُ آسان فکری محاذ، اورٕ چھِ یِوان غلط فکر، ژٕ کِتھ پٲٹھۍ دِتھکھ جواب؟ ژٕ کِتھ پٲٹھۍ دِکھ یورٕ جواب؟ ژےٚ گژھِ یورٕ تہِ آسُن تیوٗتاہ علم۔ یہِ علم چھُے ژےٚ ہتھیار، اتھ فکرِ دِکھ ژٕ فکرِ سۭتۍ جواب۔ فیمنزم والٮ۪ن دِکھ ژٕ اسلٲمی تعلیٖماتس سۭتۍ جواب، مگر تیٚلہِ ییٚلہِ ژےٚ پتہ آسہِ۔ ژےٚ چھُ یہِ سلاح العلم، یہِ چھُ علمُک ژےٚ ہتھیار، یہِ گژھِ ژےٚ پوٗرٕ آسُن مضبوٗط۔ کیازِ کہِ اگر کٲنٛسہِ سپٲہِیَس دِمو، أمِس دیُت گن، کاٹریج چھَس نہٕ کِہیٖنۍ، گولہِ چھَس گٔمژٕ گرے مٔشِتھ، یہِ کیٛاہ چلہِ؟ تلوار دِژ، یہِ چھِ مٔنٛڈ، أمِس کیٛاہ چھُ گۄڈٕ؟ أمِس چھُ گۄڈٕ کَرٕنۍ یہِ تیز، أمِس چھُ اَتھ نیُن کاٹریج سۭتۍ، گولہِ نِنۍ سۭتۍ، تیٚلہِ ہیٚکہِ پگاہ مٲدانَس منٛز۔ یِتھَے پٲٹھۍ چھُ تُہُنٛد، ییٚلہِ تُہۍ بغیر علم ٲسِو، ؤسِو مٲدانَس منٛز، فٲیدٕ؟ لہذا چھُ تۄہہِ علم ہتھیار۔ اَمے علمہٕ سۭتۍ چھُ تۄہہِ فِکری، یِم زَن اورٕ چھِنہ بِگاڑ، تِمَن فِکری بِگاڑَن یورٕ جواب۔ اَکھ گوٚو پَنٕنۍ فِکر بَچاوٕنۍ، پٕلس یُس اورٕ بِگاڑ یی، تَتھ تہِ کیٛاہ چھُ دیُن؟ اَمے علمہٕ سۭتۍ جواب۔ ضد ما يوجه إلى الإسلام وأحكامه من شبهات وأباطيل۔ تِکیٛازِ اگر نہٕ تُہۍ فِکری طور ٲسِو نا مضبوٗط کِہیٖنۍ، اِسلامَس پٮ۪ٹھ چھُ وٕنکیٚنَس تِم بٲطِل افکار، تِم شُبہات یِوان پھٲلاونہٕ، تُہۍ گٔژھِو تٔتھۍ شُبہاتَن منٛز غرق۔ چھُ سمندر وٕنکیٚنَس شُبہاتَن ہُنٛد۔ اور تۄہہِ تَرِ نہٕ فِکرِ۔ اور بیٚیہِ چھِ آسان یِم بَڑٕ اِنفلَنسٲرٕز، یِمَن چھِ أسۍ وَنان ماٹِویشنَل سپیٖکٲرٕز، یِمَن چھِ أسۍ وَنان میٖڈیا اِنفلَنسٲرٕز۔ پَتہٕ چھِ یِم پنٛنیو کَتھو سۭتۍ تیُتھ سُہ جادوٗیی اثر کَران، یِم چھِ اِنسانَس دیٖن ویٖن مۄکلاوان۔ دیٖن ویٖن چھِس مۄکلاوان، اگر نہٕ یورٕ أمِس مضبوٗط علمی فِکر آسہِ۔ گوٚو مضبوٗط علمی فِکرِ سۭتۍ اَکھ بَچٲیِو تُہۍ پَنُن پان، بیٚیہِ یِم اورٕ شُبہات تہٕ اباطیل، یِم بٲطِل چیٖز یِن نا، یِمَن دِیِو تُہۍ جواب۔ کیونکہ آپ کنفرنٹ ہو، آپ تو مجھے لگتا ہے کہ آپ یونیورسٹی سے ہو، کالجز منٛز، سیکنڈری منٛز، یہی ہے نا آپ کا طبقہ، وہی ہے نا، تو آپ ان فکروں سے زیادہ وہاں پہ متاثر ہوں گے۔ تَتہِ وٕچھِو تُہۍ بے حیٲیی ہُنٛد آسہِ سہلاب، بے شرمی ہُنٛد آسہِ سہلاب، بد کردٲری ہُنٛد آسہِ سہلاب۔ پَتہٕ گٔے اللہ تعالیٰ سٕنٛدِس ذاتَس متعلق تِم افکار، پَتہٕ گٔے دیٖنِ اِسلامَس خلاف تِم افکار۔ اَتھ کِتھ پٲٹھۍ دِیِو تُہۍ جواب؟ جب آپ کی فکر بڑی مضبوط ہوگی۔ اَمہِ پَتہٕ چھُ شیخ کران دُعا، دَپان، نسأل اللہ تعالیٰ، أسۍ کَرو اللہ تعالیٰ زارٕ پار، دُعا کران، أن ينفع بهذا المؤلف، اللہ تعالیٰ دِیِن فٲیدٕ ییٚمِس کِتابہِ وٲلِس تہِ۔ أمۍ چھِنہ محنت کٔرمٕژ، اَسہِ برونٛٹھ کَنہِ تھوٚوُن نا، أمِس دِیِن فٲیدٕ۔ وأن يجعله محققا للخير العميم، بیٚیہِ پھٲلٲیِن اَمہِ کِتابہِ ہُنٛد خٲر، بَنٲیِن عام یہِ خٲر۔ وأن يجعل عملنا خالصا لوجهه الكريم، اور سٲنۍ عمل کٕہٕنٛدِ خٲطرٕ ٲسِن؟ أسۍ چھِنہٕ شو اپ خٲطرٕ کران کینٛہہ۔ یہِ نہٕ مقصد آسہِ شہرت، یہِ نہٕ مقصد آسہِ یورٕ گٔژھِتھ بس بہٕ نِمہٕ۔ اَسہِ چھِنہ تِم سٹوٗڈنٛٹس ییٚلہِ تِم تازٕ تازٕ پرنہِ گٔے، یکدم کھٔتۍ تِم سوموَس۔ اَسہِ چھِنہ پتہٕ آسان گامُک ییٚلہِ وسان چھُنہ شہر کُن، کالیج، یونیورسٹی کُن، مےٚ چھِ اکثر وٕچھمُت یہِ، یِمن چھِ گۄڈٕنیتھٕے چینج یِوان لینٛگویج منٛز۔ یہِ چھِ لاگان پتہٕ سۄ شہرۍ کٲے کتھ کرنہِ۔ چھِنہ گژھان مسلہٕ، اَسہِ پَیی۔ پتہٕ چھُ اردوٗ یِوان، پٮ۪ٹھٕ چھُ آز انگلش یِوان، لۄکٹٮ۪ن بچن یِمن تہِ کوٚرُکھ پَے وۄنۍ پٲرِم آسان۔ چھِ یہِ پتہٕ اردوٗ انگلش، پتہٕ چھِ بڑٕ فخرٕ سان انان یہِ پژھٮ۪ن برونٛٹھ کُن، دپان چھِس، "وٕچھِو سون بچہِ کیُتھ چھُ طوطہٕ سٕنٛدۍ پٲٹھۍ اردوٗ تہٕ انگلش، پنٕنۍ لینٛگویج کیٛاہ سۄ مۄکلے۔" اَسہِ تہِ چھُ منٛزٕ گژھان یہِ عربی بیٚیہِ پوٚر نا، پتہٕ کیٛاہ وَنان، بہٕ ترٛاوٕ بیٚکِس پٮ۪ٹھ دباو۔ کھٔتۍ نا نفر زٕ، یپٲرۍ چھُکھ نہٕ عربی زیادٕ پوٚرمُت، یِمن چھُ گۄڈٕنیُکُے سیمسٹر، یہِ ووت اکھ أکِس بیٚیہِ، دوٚپمَس، "عم يتساءلون"، ہُہ ووتُس، "عن النبأ العظيم"، یہِ ووتُس، "الذي هم فيه مختلفون"۔ ہُمن چھِ پتہ سون ہُنٛد، یِم چھِ عربی کران، یِم کُس بوزناوان ٲسۍ مٕتۍ؟ سورُے نبأ۔ یہِ چھُنہٕ کرُن۔ اَسہِ چھُنہٕ دباو خٲطرٕ، اَسہِ چھُنہٕ شو اپ خٲطرٕ، أسۍ چھِ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ یہِ دیٖن پران۔ اَسہِ گژھِ پانہٕ پنُن پان بدلُن، پانس پٮ۪ٹھ لاگوٗ کرُن، بیٚیہِ چھِ أسۍ پتہٕ لُکن خٲطرٕ رہنمٲیی۔ دباو وباو خٲطرٕ چھِنہٕ أسۍ یہِ پران۔ اللہ تعالیٰ بچٲیِن اَمہِ نِش۔ والله ولي التوفيق، اللہ تعالیٰ چھُ اَمیُک توفیق دِنہٕ وول۔ وصلى الله على نبينا محمد، درود ٲسِن سٲنِس پیغمبر محمد علیہ الصلوۃ والسلامس پٮ۪ٹھ، وعلى آله، بیٚیہِ تٕہٕنٛدِس عیالس پٮ۪ٹھ، وصحبه أجمعين، بیٚیہِ تمامن صحابن۔ تہٕ انشاءاللہ أسۍ یِمو نَیہِ، یُس زَن اَسہِ آتھوار آسہِ انشاءاللہ، ڈائریکٹ ہم کتاب پہ آئیں گے۔ یہِ اوس صرف یوٚتام مقدمہ۔ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك۔